پیش ہے گُڈ مارننگ J&K۔ صبح بخیر ناظرین، السلام علیکم۔ پروگرام گُڈ مارننگ J&K کِس أزکِس نشستس منٛز تۄہہِ سارنٕے وٕچھن والٮ۪ن ہُنٛد استقبال تہٕ خٲر مقدم۔ وۄمید کہِ تُہۍ سٲری ٲسِو خٲر سان تہٕ عافیت سان، رٕژ رٕچھ تہٕ رحمٕچ وۄمید ہٮ۪تھ بارگاہِ رب العالمینس منٛز یِہے دُعا، یُس شیُن قدیٖر کہِ یِم سٲنۍ سٲری معاملہٕ چھِ یا رب العالمین، تِم سٲری معاملہٕ گٔژھِن آسان تہٕ سہل۔ آمین یا رب العالمین۔ ناظرین، الحمدللہ، نصف ماہ رمضان گوٚو ادا۔ اللہ تعالیٰ ہن دِژ برکت، شادمٲنی تہٕ آرام سان گوٚو ادا۔ انشاء اللہ الرحمن، یِنہٕ وول یُس یہِ نصف رمضان چھُ، اتھ منٛز تہِ منٛگو اللہ تعالیٰ ہس یِہے توفیق کہِ یِم اسہِ معروف چھِ یا عبادات چھِ، تِمن منٛز دِیِن اللہ تعالیٰ توفیق۔ أسۍ کرو زیادٕ کھۄتہٕ زیادٕ پہل تِمن منٛز، بیٚیہِ سٲنۍ یِم زندگی ہٕنٛدۍ باقٕے معاملات تہِ چھِ، تِم تہِ روٗزِن آسان، تاکہِ یُس رمضان چھُ، تَمِکۍ یِم عبادات چھِ، یِم تَمِکۍ فرٲیض چھِ، نوافل چھِ، تِم ادا کرنس منٛز گژھِ اَسہِ آسٲنی۔ ناظرین، تۄہہِ چھِ پتہ کہِ یہِ پروگرام چھُ اکھ براڈر ڈایمنشنن منٛز أسۍ کوٗشش کران پیش کرنٕچ تُہنٛدِس خدمتس منٛز، تہٕ ہر دۄہ أسۍ زٕ میزبان تُہنٛدِس خدمتس منٛز پروگرام پیش کران۔ آز تہِ روزو أسۍ زٕ میزبان، بہٕ نیاز بٹ تہٕ مےٚ سۭتۍ میون شفیق بوے اشفاق حافظی۔ السلام علیکم۔ وعلیکم السلام۔ کیسے ہیں آپ نیاز بھائی؟ الحمدللہ۔ کیٛاہ چھُ حال رمضانُک؟ نصف رمضان گوٚو ادا۔ الحمدللہ، گۄڈٕنیُک عشرٕ تہِ سپدیو تہٕ وۄنۍ چھُ دوٚیِم عشرٕ تہٕ الحمدللہ۔ کوٗشِش چھِ یِہے کہِ یَتھ ماہ رمضانَس منٛز یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اَسہِ اَکھ یہِ گِفٹ اَکھ۔ تحفہٕ، بِلکُل۔ تحفہٕ اَکھ۔ تہٕ اَتھ منٛز چھُ جنرلی أسۍ ییٚلہِ أسۍ پانہٕ ؤنۍ چھِ دوست کَتھ کَران، أسۍ چھِ وَنان کہِ یہِ چھِ سِکیٖمٕز چَلان یَتھ منٛز۔ اچھا۔ تاکہِ ییٚلہِ نہٕ اِنسان یَتھ منٛز لَبہِ، تیٚلہِ کَر؟ یہِ چھُ وٕنکیٚنَس موقعہٕ أکِس اِنسانَس گژھان، اگر سُہ احتساب کَرِ، اگر سُہ کوٗشِش کَرِ، سُہ پَنٕنٮ۪ن گۄنہَن کَرناوِ مغفرت۔ تِکیٛازِ تۄہہِ چھِ پانَس تہِ پَتہ، ییٚمہِ ساتہٕ یہِ حضرت جبریٖل علیہ السلام دُعا چھُ منٛگان، پَتہٕ حضوٗر صلی اللہ علیہ وسلم تَتھ آمیٖن کَران۔ تِم کیٛاہ وَنان تَمہِ ساتہٕ؟ تِم دَپان چھِکھ، ہلاک گٔژھِنۍ سُہ شخص ییٚمۍ ماہِ رمضان لوٚب، پَتہٕ تٔج نہٕ تٔمِس پَنٕنٮ۪ن گۄنہَن مغفرت کَرٕنۍ۔ بے شک، بے شک۔ ہمیشہِ تَوَے یِہوٚے دُعا روزان کہِ اللہ تعالیٰ کٔرِنۍ سٲنۍ یِم گۄناہ آسَن، تِم کٔرِنۍ سارنٕے معاف، سانٮ۪ن وٕچھَن والٮ۪ن تہِ تہٕ اَسہِ تہِ۔ بِلکُل۔ آمیٖن یا رب العالمین۔ تہٕ سۭتۍ سۭتۍ چھُ یِمن معاملن پٮ۪ٹھ تہِ اِنسان کوٗشِش کران نظر ترٛاونٕچ کہِ اگر پٔتمِس ماہِ رمضانس منٛز مےٚ کینٛہہ کوتٲہی روٗز، اگر پٔتمِس ماہِ رمضانس منٛز مےٚ کینٛہہ کمی پیشی کُنہِ جایہِ روٗز، یتھ ماہِ رمضانس منٛز کرو تِم چیٖز بِلکُل، چھُنہ برابر، وَنان، جس نے احتساب کے ساتھ رمضان پایا اور پھر روزے رکھے، اس کے سب پرانے گناہ معاف ہو جاتے ہیں۔ خٲر، گۄڈٕ واتناوو أسۍ پنٕنۍ ذِمہٕ وٲری۔ آ، تہٕ ساروی برونٛہہ، بِلکُل، موسمٕچ کیٛاہ چھِ شیٚچہِ، سڑکن ہٕنٛز کیٛاہ چھِ خبر؟ موسمس چھُ فی الحال تھوڑا بدلاو اوترٕ پٮ۪ٹھ یِوان لگاتار، تِکیٛازِ یُس أسۍ بٲرِش ٲسۍ وٕچھان تہٕ تَمہِ پَتہٕ چھُ موسم وٕنکیٚنَس خُشک۔ ٹھیٖک۔ تو ناظرین محترم، آپ کو سب سے پہلے بتاتے ہیں موسم کا حال چال۔ اگر آج کے موسم کی بات کریں تو آج بالکل موسم خوشگوار رہے گا، خشک رہے گا اور دھوپ چھائی رہے گی سرینگر میں بھی اور جموں میں بھی۔ سرینگر کے درجہ حرارت کی بات کرتے ہیں تو سرینگر میں آج دن کا زیادہ سے زیادہ درجہ حرارت 17 ڈگری سیلسیس، وہیں کم سے کم 3 ڈگری سیلسیس رہنے کی امید جتائی گئی ہے۔ ٹھیک۔ اور جموں میں آج دن کا زیادہ سے زیادہ درجہ حرارت 29 ڈگری سیلسیس، وہیں کم سے کم 15 ڈگری سیلسیس رہنے کی امید جتائی گئی ہے۔ اس کے ساتھ ساتھ آج ہم بات کرتے ہیں ٹریفک کے حوالے سے، تو ٹریفک کنٹرول روم سے آج جو اطلاع ہمیں ملی ہے وہ بہت غور سے سنیے گا، کیونکہ آج سرینگر جموں قومی شاہراہ پر کوئی بھی ٹریفک کی آواجائی نہیں ہوگی۔ اچھا۔ آج 6 بجے سے لے کر کل 6 بجے تک بالکل روڈ بند ہے، کیونکہ اس روڈ پر آج مینٹیننس ہونی ہے۔ اور اس کے ساتھ ساتھ سرینگر سونمرگ گمری روڈ کی بات کریں تو اس پر یک طرفہ ٹریفک چلے گا۔ ٹھیک۔ کارگل سے سرینگر اور آنے کی اجازت ملی ہے صرف چھوٹی گاڑیوں کو اور اس کے ساتھ ساتھ لوڈ کیریئرز، جو بھی چار چکے والے چھوٹے لوڈ کیریئرز ہیں، ان کو آنے کی اجازت ملی ہے۔ اس کے ساتھ ساتھ مغل روڈ جو ہے، مغل روڈ فی الحال ویسا کا ویسا ہی بند پڑا ہے، کیونکہ آرڈرز اس کو ملے، تب تک تو آرڈرز ابھی ملے ہی نہیں ہیں، کیونکہ برف وہاں پر ابھی بھی موجود ہے۔ موجود ہے۔ اور ہمیشہ آپ لوگوں سے یہی گزارش رہتی ہے، یہی ریکویسٹ رہتی ہے کہ رخت سفر باندھنے سے پہلے آپ ٹریفک کنٹرول روم سے ضرور رابطہ قائم کریں۔ اور خاص طور پر آج، کیونکہ آج جو مینٹیننس چل رہی ہے، ٹھیک۔ اگر ہم جو کیفیٹیریا ہے یا رام بن کے وہ ایریا کی جو بات کریں، وہاں پر، ہاں، رمتھال کی، وہاں پر شوٹنگ سٹونز کا معاملہ رہتا ہے۔ تو اس وجہ سے جو ہے روڈ آج مینٹیننس ہو رہی ہے، وہاں پر کلیئرنس روڈ کی چل رہی ہے اور 24 گھنٹے تک بالکل روڈ بند رہے گا، 24 گھنٹے کے بعد ہی آمد و رفت کے لیے کھولا جائے گا۔ بیٚیہِ چھُ أکِس شہری سُنٛد یِہوٚے ذِمہٕ دٲری آسان کہِ ییٚلہِ کانٛہہ نظام وننہٕ آو، ییٚلہِ حدوٗد تہٕ قیوٗد طے کرنہٕ آیہِ ناظریٖن، تَمہِ پتہٕ گژھن تِمن حدوٗد تہٕ قیوٗدن تجاوُز نہٕ کٔرِتھ، تِمن پٮ۪ٹھ بالکل تِمے کارعمل کرٕنۍ تاکہِ کانٛہہ سختی گژھِ نہٕ تۄہہِ تہِ کِہیٖنۍ، کیازِکہِ انتظامیہن چھِ یِم حدوٗد توے آسان طے کٔرمٕژ تاکہِ یِم عام راہگیٖر چھِ، عام سفر کرن وٲلۍ چھِ، تِمن گژھِ نہٕ سختی کِہیٖنۍ تہِ۔ آز چوٗنٛکہِ چھُ جمعہ تہٕ جمعہ کِس موقعس پٮ۪ٹھ چھِ أسۍ اکثر فرمودے اللہ، فرمودے رسول اللہ صلی اللہ علیہ وسلم تۄہہِ تام واتناوان، تِم تہِ واتناوو۔ مگر بیٛاکھ اکھ خاص دۄہ یُس آز چھُ، بِلکُل۔ آز چھُ گُڈ فرایڈے۔ آ، آز چھُ گُڈ فرایڈے۔ Good Friday. یِم سٲنۍ جو ہمارے مسیحی بھائی ہے، وہ آج گڈ فرائیڈے مناتے ہیں، تو بائبل کی ایک روایت کے مطابق حضرت عیسیٰ علیہ الصلوٰۃ والسلام کو آج کے ہی دن مصلوب کیا گیا تھا۔ تو جو آج کا دن ہے، وہ نجات کی طور پر منایا جاتا ہے، مغفرت کی طور پر منایا جاتا ہے۔ اشفاق، جو بھی کوئی بڑا دن ہو، ہاں۔ تو یہ ایک علامتی طور پر منایا جاتا ہے۔ بالکل۔ ہر بڑے دن میں کہیں نہ کہیں سے یہ میسج ہے کہ جو سچائی ہے، اس نے کس طرح سے جیت پائی ہے۔ ہمیشہ جو منفی چیزوں، جو مثبت چیزیں ہیں، وہ کیسی ابھر کر آئی ہے۔ ہاں۔ حالانکہ اگر دیکھا جائے تو وہاں ظاہری جو چیزیں دکھتی ہے، اس میں یوں دکھتا ہے کہ ظاہری چیزوں میں اکثر کبھی ہار دکھتی ہے۔ ہاں۔ کوئی بھی واقعہ آپ دیکھیں تو، لیکن اصلاً جب ان کے اثرات پھر دیکھتے ہیں، نمایاں پوری سوسائٹی پہ، پوری انسانیت پہ، وہ اس طرح سے ہوتے ہیں کہ پھر سچائی اور انسانیت کے لیے جو بھی کام کیے گئے ہیں ناظرین، وہ ہمیشہ اوپر آئے ہوئے ہیں، وہ بالادست رہے ہیں۔ تو ہم آج کے دن، یہ جو گڈ فرائیڈے کا دن ہے، ہمارے جتنے بھی مسیحی بھائی بہن ہیں، ان کو بہت بہت مبارکبادی پیش کرتے ہیں اور یہی دعا کرتے ہیں کہ یہ دن مساوت برادری کا دن ہو اور ہم سب اور پوری انسانیت کے لیے ایک اچھا دن ثابت ہو، اور جو آنے والا وقت ہے، اس سے ہم کچھ اچھی سیکھ لیں۔ بے شک، بے شک۔ اور اس کے ساتھ ساتھ ایک اور دن بھی آج ہے۔ جی، بتائیے۔ ہاں، بالکل۔ میں اپنے ناظرین کرام کو بتانا چاہوں گا کہ آج ورلڈ ہیلتھ ڈے ہے، بین الاقوامی سطح پر آج صحت کا دن منایا جا رہا ہے۔ اور نیاز بھائی، سوری، یہ ناظرین اور نیاز سیم ہے، تو اس لیے چلا جاتا ہے۔ فلو میں یہ رک جاتا ہے۔ اکثر ہم جب صبح یہاں اسٹوڈیو آتے ہیں، پھر جب اپنے ناظرین سے ملاقی رہتے ہیں، تو سب سے پہلے ہماری کیا بات رہتی ہے؟ ناظرین کا حال پوچھتے ہیں۔ کیونکہ اس چیز کو ہم اس لیے وجہ سے پریورٹائز کرتے ہیں، اس چیز کو ہم اس وجہ سے ترجیح دیتے ہیں۔ جب صحت ہے تو ہر کوئی چیز ہے۔ ہاں، بالکل۔ تو اپنی صحت کا ضرور خیال رکھیں۔ آج کے دن یہ دن اس لیے منایا جا رہا ہے کیونکہ ورلڈ ہیلتھ آرگنائزیشن کی جو بنیاد ہے 1948 میں جب پڑی، وہ اسی دن، آج ہی 7 اپریل کے دن ہی پڑی۔ اور اس وجہ سے لگاتار تب سے جو ہے ہر سال اس کو منایا جا رہا ہے۔ اور ہر سال ایک الگ الگ تھیم بھی ہوتا ہے۔ آج کی کیا تھیم ہے؟ آج ہیلتھ فار آل۔ Health for all. سب کے لیے۔ سب کے لیے۔ اس میں ایکویلٹی آنی چاہیے۔ یہ نہیں کہ جو ہیلتھ سیکٹر ہے، اس کو تھوڑا اور ترجیح دیں، اس کو اور ڈیولپ کریں، اس میں جو ہے اور زیادہ کام کریں، اور ہر ایک کے لیے، ہر ایک شخص کے لیے جو بنیادی صحت کے جو اس کے حق ہیں، ٹھیک۔ وہ اسے حاصل ہو۔ حاصل ہو، بالکل۔ مطلب، أسۍ ہٮ۪کو ؤنِتھ، it is equity for the health۔ ہاں، ایکویٹی۔ بالکل، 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 بالکل۔ ایکویٹی، تاکہِ ہر جایہِ، ہر گام و شہر، تِمن گژھن بُنیٲدی فیسلٹیز آسٕنۍ۔ حالانکہِ یِم بجہِ سِٹیٖز چھِ آسان، میٹروپولیٹن سِٹیٖز چھِ آسان یا بجہِ کنٹری، تِمن منٛز چھِ نَیہِ نَیہِ ٹیکنالوجی، تہِ چھُنہٕ مُمکِن کہِ تِم واتن گامن گُٹھن تام، مگر یہِ چھُ ضروٗر کوٗشِش روزان سرکارٕچ تہِ تہٕ ہر طرفہٕ انتظامیہٕچ کہِ تہِ بیسک فیسلٹیز سِکیٖمٕز یِم آسن، تۄہہِ آسن وٕچھمٕژ کۭژ ڈیولپمنٹ گٔیہِ ڈسٹرکٹ ہسپتالن ہٕنٛز، سب ڈسٹرکٹ ہسپتالن ہٕنٛز، ڈسپنسرین ہٕنٛز، پٔتمٮ۪ن 5-10 ؤرین ہٕنٛز، CHC centres پرٛٮ۪تھ کُنہِ جایہِ۔ کووِڈ کہِ دوران آسہِ تۄہہِ وٕچھمُت کہِ یِم ؤرکٲرٕز کِتھ کٔنۍ چھِ کٲم کران۔ سانہِ طرفہٕ یُس یہِ ورلڈ ہیلتھ ڈے ٲسِن مُبارک، یِم صحت عملہٕ چھُ، چاہے تِم ڈاکٹرن ٲسِن، چاہے تِم نرسنگ ٲسِن، چاہے تِم میڈیکل سٹاف ٲسِن، پیرامیڈیکل سٹاف ٲسِن، کیازِ کہِ کانٛہہ تہِ دۄہ ٲسۍتن، اشفاق، یِم چھِ پننہِ کامہِ آسان، عیٖد ٲسۍتن، رمضان ٲسۍتن، أسۍ چھِ تھوڑا سا ریلیکسیشن نِوان پننہِ کامہِ منٛز۔ یِمن چھَنہٕ زٕہٕنۍ ریلیکسیشن کِہیٖنۍ۔ یِہِنٛدِ خٲطرٕ چھُنہٕ آسان۔ یہِ چھُ، کیٛازِ یہِ چھُ ایسینشل سٔروِس۔ اتھ دوران چھِ، اتہِ عیٖد ٲسۍتن، اتھ چھِ ڈیوٹی چھِ ڈیوٹی دِنۍ۔ صحتس پانس گریلوٗ معاملہٕ ٲسۍتن تِمن، تتھ دوران تہِ چھِ تِمن۔ اس لیے سانہِ طرفہٕ گۄڈٕ شُکر گُزٲری، تمہِ پتہٕ سلام تۄہہِ پیش، یِم تہِ صحتی، یِم ڈاکٹر حضرات چھِ، یِم پیرامیڈیکل سٹاف چھِ، تِمن سارنٕے، تہٕ کانٛہہ تہِ سُہ عملہٕ یُس صحت کِس معاملس منٛز اسہِ مدد چھُ کران، مُروت چھُ کران تتھ دوران، تِمن سانہِ طرفہٕ مُبارک بٲدی تہٕ سلام۔ سۭتۍ سۭتۍ چھِ أزکِس دۄہس پٮ۪ٹھ یہِ تہِ کوٗشِش کرٕنۍ، چاہے کالج چھِ، چاہے سکوٗل چھِ، یا یِتھٮ۪ن پروگرامن منٛز اگر کُنہِ تہِ جایہِ موقعہٕ چھُ مِلان حصہٕ نِنُک، اویرنیس کرٕنۍ، لُکن تام واتناوٕنۍ یہِ شیٚچھ کہِ گورنمنٹ سانہِ خٲطرٕ چھِ یِم فیسلٹیز اویلیبل تھاوان، بُنیٲدی حق چھِ صحت خٲطرٕ یِم تہِ سٲنۍ چھِ بنان، تِم حق حٲصِل کرٕنۍ۔ آز چوٗنٛکہِ چھُ وۄنۍ جمعہ المبارک، چھا ٹھیٖک؟ تہٕ جمعہ دۄہ چھِ أسۍ کران کوٗشِش کہِ أسۍ کرو مودت، محبت، لولہٕ نعت پیش بحضوٗرِ سرور کائنات۔ سُہ رُخِ طٰہٰ، سُہ قلبِ یاسین، سُہ خیر الورا، سُہ شاہِ محتشم، یعنی حضرت محمد عربی صلی اللہ علیہ وسلم، ییٚمہِ سٕنٛدِ بعثت پتہٕ گاش آو پوٗرٕ دُنیاہس، نوٗر پھۄلو پوٗرٕ دُنیاہس، تاریٖکی گٔے ختم، تہٕ سانٮ۪ن دِلن منٛز یۄس کُنہِ جایہِ کانٛہہ تاریٖکی ٲسۍ، سۄ کٔرٕکھ منور۔ تہٕ پننہِ دِلہٕ منٛز چھِ اَسہِ پتہٕ کینٛہہ مودتٕکۍ، محبتٕکۍ کینٛہہ لولہٕ نعت نیران، لولہٕ آلو نیران۔ أسۍ کرو ناظریٖن، أسۍ تہٕ تُہۍ لبو اِکوٹہٕ فٲض، نعتِ شریٖف کرو پیش بحضوٗرِ سرور کائنات صلی اللہ علیہ وسلم۔ تُہۍ تہِ بوٗزِو، أسۍ تہِ بوزو، لبو یہِ فٲض۔ تَمہِ پتہٕ کرو یہِ أسۍ، یُس یہِ پروگرام چھُ، یہِ پکناوو برونٛہہ انشاءاللہ الرحمن۔ روی انور چو نور علی نور، موی عنبر چو نور علی نور۔ روی انور چو نور علی نور، موی عنبر چو نور علی نور۔ اتھ وجود پاکس لگیو پری، اتھ وجود پاکس لگیو پری، جسمِ اطہر چو نور علی نور۔ نور کیو ملکو دِژ گوٲہی، نور کیو ملکو دِژ گوٲہی، نور کیو ملکو دِژ گوٲہی، خیر البشر چو نور علی نور۔ روی انور چو نور علی نور، موی عنبر چو نور علی نور۔ روزِ محشر أمِس پادشاہس، روزِ محشر أمِس پادشاہس، روزِ محشر أمِس پادشاہس، تاج بر سر چونہٕ رُن لال۔ روئے انور چونہٕ رُن لال۔ موئے عنبر چونہٕ رُن لال۔ خاکِ مدینہ ملہا چشمن، خاکِ مدینہ ملہا چشمن، خاکِ مدینہ ملہا چشمن۔ سورُے شہر چونہٕ رُن لال۔ انتظارس تٔمِس شمس و قمر، انتظارس تٔمِس شمس و قمر، انتظارس تٔمِس شمس و قمر۔ سون سرور چونہٕ رُن لال۔ اکھ گدا سٲیِل وندی پنُن گاش، اکھ گدا سٲیِل وندی پنُن گاش، اکھ گدا سٲیِل وندی پنُن گاش۔ آمینُن لال چھُ نوٗرٌ علیٰ نوٗر۔ روئے انور چھُ نوٗرٌ علیٰ نوٗر۔ موئے عنبر چھُ نوٗرٌ علیٰ نوٗر۔ ژور یار تٔمی سٕنٛدِ چھِ نوٗر بٔرِتی۔ ژور یار تٔمی سٕنٛدِ چھِ نوٗر بٔرِتی۔ ژور یار تٔمۍ سٕنٛدِ چھِ نوٗر بٔرِتی۔ پانہٕ دِلبر چھُ نوٗرٌ علیٰ نوٗر۔ روئے انور چھُ نوٗرٌ علیٰ نوٗر۔ موئے عنبر چھُ نوٗرٌ علیٰ نوٗر۔ روئے انور چھُ نوٗرٌ علیٰ نوٗر۔ موئے عنبر چھُ نوٗرٌ علیٰ نوٗر۔ عربستانے آو جانانے چھُسے نشانے الا اللہ۔ عربستانے آو جانانے چھُسے نشانے الا اللہ۔ بو قربانے تس ہر آنے چھُسے نشانے الا اللہ۔ ناظرین، تُہۍ چھِو وٕچھان programme good morning J and کے تہٕ آز چھُ جمعہُک مُبارک تہٕ مُتبرک دۄہ۔ یِتھٕ جمعہ دۄہ چھُ اَسہِ اکثر یہِ کوٗشِش کران کہِ کانٛہہ فٲضِل، کانٛہہ عٲلِم اَنون أسۍ یور، دعوت دِموس تہٕ تِمن سۭتۍ گژھو ہم کلام تہٕ مُختٔلِف چیٖزن پٮ۪ٹھ چھِ أسۍ کتھ کران۔ مگر أسۍ کرو تۄہہِ سۭتۍ یہِ اکھ کتھ شیئر، یہِ باوٕ بہٕ تۄہہِ سۭتۍ، چوٗنٛکہِ أسۍ چھِ وٕنہِ تہِ متوقع أزکِس یِم مہمان شخصیت چھِ، اَسہِ چھُنہٕ معلوٗم کہِ تِمو کیٛازِ کوٚر یوٗت تٲخیٖر۔ اَسہِ کٔرۍ تِمن اَکہِ دۄیہِ لٹہِ کانٹیکٹ کرنٕچ کوٗشِش کینٛہہ، تِمن سۭتۍ گوٚو نہٕ رٲبطہٕ کینٛہہ۔ انشاء اللہ الرحمن چھِ أسۍ وٕنہِ تہِ متوقع، اگر تِم اتھ دوران پروگرامس منٛز آیہِ تہٕ تِم کروکھ أسۍ پروگرامس منٛز شٲمِل تہٕ تَمہِ پتہٕ کرو أسۍ کتھ باتھِ ہُنٛد شروٗع پننِس مہمانس سۭتۍ۔ چوٗنٛکہِ وٕنہِ آیہِ نہٕ مہمان کِہیٖنۍ، تہٕ أسۍ ٲسۍ کتھ کران ناظریٖن رمضانس پٮ۪ٹھ، چوٗنٛکہِ تۄہہِ تہِ چھُو اشفاق کتھ۔ رمضانس منٛز چھِ اَسہِ احتساب کرنٕچ کوٗشِش کرٕنۍ۔ بِلکُل۔ مگر یہِ کتھ چھِ ناظریٖن تۄہہِ تہِ معلوٗم تہٕ اَسہِ تہِ معلوٗم، اتھ منٛز چھُنہٕ کانٛہہ شک تہٕ کانٛہہ دو رائے کینٛہہ کہِ انسانس چھِ پنٕنۍ یِم نفسی میلانات چھِ یا یُس یہِ دُنیاہس ترغیب دِنٕچ سۄ جبلتی تقاضہٕ أنٛدرٕ چھِ، یِم چھِ ہمیشہِ برونٛہہ یِوان۔ یِم چھِ اُبرِتھ یِوان۔ یِم چھِ اُبرِتھ یِوان۔ یِم چھِ اُبرِتھ یِوان اِنسانَس۔ یُتھُے أسۍ روزٕ تہِ چھِ تھاوان، روزٕ تھٲیِتھ 2-4 گھنٹہٕ، اَسہِ چھِ ترٛیش لگان، اَسہِ چھِ بۄچھِ لگان، اَسہِ چھِ میسر چیٖز آسان ناظریٖن، مگر یَتھ رمضانَس منٛز چھِ اللہ تعالیٰ ہَن ییٖژ خصوٗصیت دِژمٕژ کہِ یِم سٲری چیٖز میسر ٲسِتھ چھِ أسۍ اللہ تعالیٰ سٕنٛز بندگی قبوٗل کران۔ یہِ تِہُنٛد حُکُم چھُ، یہِ فرموٗدے اللہ چھُ، یہِ فرموٗدے رسول اللہ صلی اللہ علیہ وسلم چھُ، أسۍ چھِ تٔتھۍ پٮ۪ٹھٕے عمل کران۔ بہٕ وَنہٕ تۄہہِ نیاز بھائی، یُس تۄہہِ یہِ کَتھ کٔرٕو کہِ ییٚمہِ ساتہٕ اَسہِ بۄچھِ چھِ لگان یا ترٛیش چھِ لگان یا باقٕے چیٖز چھِ کران، أسۍ چھِ کران رُکاونٕچ تِم کوٗشِش۔ اکثر أسۍ وٕنکیٚنَس اگر نظر چھِ دِوان، أسۍ ییٚلہِ پننِسٕے پانَس پٮ۪ٹھ نظر ترٛاوو، ماہِ رمضانَس منٛز چھِ اَسہِ فاسٹِنٛگ۔ أسۍ چھِ فاسٹِنٛگ بجایہِ ترجیح دِوان فیسٹِنٛگ پٮ۪ٹھ۔ ٹھیٖک۔ اگر أسۍ یہِ دۄہَس روزدار چھِ روزان، شامَس اگر پَتہٕ اَسہِ چھِ اللہ تعالیٰ ہَن واریاہو نعمژو سۭتۍ آسان فیض یاب کٔرمٕتۍ۔ بِلکُل۔ تہٕ پَتہٕ چھِ آسان مُختٔلِف اقسام چھِ آسان اِنسانَس، پَکوان چھِ آسان برونٛہہ کِنۍ۔ اَتھ درمیان چھِ أسۍ کَران کٲم، اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، یہِ کاوُنٛٹ چھِ أسۍ بَڑاوان روزان۔ أسۍ چھِنہٕ اَمہِ ساتہٕ یہِ سونٛچان کِہیٖنۍ کہِ یُس تۄہہِ یِہوٚے کَتھ کٔرٕو کہِ پننِس یُس أسۍ نفسس پٮ۪ٹھ ترجیح دِمہو، أسۍ دِمہو أتھۍ ترجیح۔ اگر انسان کمٕے کھیٚیہِ، کوٗشِش کرِ ہے کہِ اگر پکوان بناو، اللہ تعالیٰ ہن چھِ اَسہِ سوزمٕژ نعمژٕ، أسۍ چھِنہٕ یِمن چیٖزن انکار کران کِہیٖنۍ۔ کوٗشِش کرو تیُتُے یوٗتاہ ضروٗرت اَسہِ پیٚیہِ۔ ٹھیٖک۔ تَمہِ علاوٕ کرو نہٕ سُہ فاسٹِنٛگ بجایہِ دِمو نہٕ أسۍ ترجیح فیسٹِنٛگ کِہیٖنۍ، تِکیٛازِ أسۍ چھِنہٕ ہُمِس شخصس کُن تہِ وٕچھٲنی کِہیٖنۍ۔ یُس شخص اَسہِ گرِ چھُ یہِ پکوان تیار کران، أمِس تہِ ما آسُن دۄہس عبادات کرنہِ، أمِس تہِ ما آسہِ رۄبس کُن متوجہ گژھُن، أمِس تہِ ما آسہِ وقت ضروٗرت یُس یہِ یتھ ماہِ رمضانس منٛز کوٗشِش کرِ کہِ یہِ تہِ کرِ فیض یاب، یہِ تہِ دِیہِ ترجیح کتھ؟ روزن پٮ۪ٹھ، عبادتس دِیہِ ترجیح، نہٕ کہِ ترجیح لگہِ أمۍ سٕنٛز تہِ کتھ پٮ۪ٹھ؟ سٲنِس غذاہس۔ بہٕ اوسُس کتھ کران چوٗنٛکہِ یِم نفسی میلانات چھِ، نفسی میلاناتس منٛز چھُ اللہ تعالیٰ ہن یتھ ماہِ رمضانس زبردست یہِ فٲض دیُتمُت کہِ اَسہِ یِم خٲرجی یِم تہِ محرکات چھِ، یِم نیٚبرِم محرکات چھِ، تِم چھِ واریاہس حدس تام کم آسان۔ حقیٖقت۔ مگر اصل لڑ یۄس کرٕنۍ چھےٚ، اشفاق اسہِ، سۄ چھِ اسہِ پننِسٕے نفسس سۭتۍ آسان کرٕنۍ۔ اگر اسہِ کانٛہہ کوتٲہی گژھان چھِ، سۄ چھِ اسہِ پننہِ طرفے گژھان۔ چوٗنٛکہِ أسۍ چھِ ماحول وٕچھان عموٗمی طور، نمازن ہُنٛد معموٗل چھُ آسان، صلاتن ہُنٛد معموٗل چھُ آسان، تذکرن ہُنٛد معموٗل چھُ آسان۔ ہر اندٕ چھُ ہر کانٛہہ نفر آسان اَمی چیٖزٕچ کوٗشِش کران کہِ سُہ کرِ زیادٕ کھۄتہٕ زیادٕ عبادت۔ اَمہِ سۭتۍ چھُ اَسہِ تہِ وُتُش لگان۔ اگر کُنہِ طرفہٕ کینٛہہ آلٲیی ذہنس منٛز یی یا دِلس منٛز کانٛہہ تھوڑا کراہت ہِش یی، سۄ چھےٚ تھوڑا دوٗر گژھان۔ مگر تیٚلہِ اگر اَسہِ کوٗشِش کرنٕچ ضروٗرت چھےٚ، سۄ چھےٚ اَسہِ پننِسٕے پانس پٮ۪ٹھ کوٗشِش کرٕنۍ ضروٗرت، پننِس نفسس کوٗشِش۔ مگر یہِ نفسس منٛز یُس یہِ جبلِیتی تقاضہٕ چھِ اِنسانس، یِم چھِنہٕ تیٖتۍ کمزور آسان کینٛہہ ناظریٖن، یِمن چھےٚ سٮ۪ٹھاہ محنت پٮ۪وان کرٕنۍ۔ یہِ چھُ بوٚڑ اکھ امتحان اللہ تعالیٰ ہن اَسہِ ترٛوومُت، یۄس اَسہِ ساختہٕ بنیمٕژ چھِ۔ مثال کے طور پر صُبحس وۄتھنہٕ خٲطرٕ چھُ اَسہِ پنٕنۍ نِندٕر پٮ۪وان ترٛاوٕنۍ۔ نِندٕر چھُ تقاضہٕ کران کہِ أسۍ شۄنٛگہو، آرام کرہو۔ مگر پننِس پانس سۭتۍ لڑ کرٕنۍ، پننِس، یہِ چھِ اکھ بٔڑ اکھ چیٖز۔ اتھ منٛز وٕچھُن چھُ اَسہِ اشفاق کتاب و حکمت۔ کتاب یُس یہِ لفظ چھُ، کتاب لفظ ییٚتٮ۪تھ چھُس نہٕ بہٕ ناظریٖن ونان کینٛہہ، کتاب یعنی قرآن کینٛہہ۔ کتابُک ییٚتٮ۪تھ مقصد چھُ کہِ یِم اَسہِ حُکم دِنہٕ آمٕتۍ چھِ۔ بے شک۔ کتاب تہٕ حکمت، حکمت یعنی شریعت۔ شریعتس منٛز کیٛاہ چھُ اَسہِ فرموٗدے اللہ تعالیٰ کہِ یُس اَسہِ تزکیہ نفس کرُن چھُ۔ اصل مقصد چھُ، اشفاق، کہِ أسۍ کرو قربِ الہی حٲصِل۔ چھا؟ اللہ تعالیٰ سُنٛد۔ مگر قربِ الہی حٲصِل کرنہٕ خٲطرٕ چھُ ناظریٖن یہِ ضروٗری کہِ تزکیہ کرو۔ مگر تزکیہ اگر أسۍ وٕچھو، تزکیہ گوٚو کیٛاہ؟ اتھ پٮ۪ٹھ ییٚلہِ انسان تزکیس پٮ۪ٹھ چھُ انسان واتان، امہِ برونٛہہ ونہٕ بہٕ یُس نفسس پٮ۪ٹھ تۄہہِ کتھ کٔرٕو، فرماوان شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ تِہنٛدِس أکِس شعرس منٛز، نفسو ہرنٕنۍ ژھل چھُکھ نِوان۔ نفسو ہرنٕنۍ ژھل چھُکھ نِوان۔ آ، نفسو ہرنٕنۍ ژھل چھُکھ نِوان، کیٛاہ سنا کرکھ مرنٕنۍ گرے۔ نفسو ہرنٕنۍ ژھل چھُکھ نِوان، کیٛاہ سنا کرکھ مرنٕنۍ گرے۔ پتہٕ برونٛہہ یِنَے حساب ہٮ۪وان۔ پتہٕ برونٛہہ یِنَے حساب ہٮ۪وان، جواب دِکھ با کٕہٕنٛزے تھرے۔ کٕہٕنٛزے تھرے، بِلکُل۔ یہِ چھُ اِنسانس أتی، أتھۍ بِلکُل چھِ نفسَسٕے پٮ۪ٹھ اَتٮ۪تھ نظر پٮ۪وان۔ اگر اِنسانس چھُ یُس یہِ نفس چھُ، یہِ چھُ أمِس ژھل کران۔ یہِ چھُ أمِس ہمیشہِ، یہِ چھُنہ مےٚ ووٚن، یۄس مےٚ گۄڈَے ؤنۍ نفسی میلانات یِم چھِ، یِم میلانات چھِ ہمیشہِ، بیٚیہِ یُس یہِ جبلتی تقاضہٕ چھُ اِنسانَس، یہِ چھُ ہمیشہِ تُلان تھوٚد۔ خیر، تزکیَس پٮ۪ٹھ واتسے أسۍ۔ تزکیَس پٮ۪ٹھ، آ۔ تزکیَس پٮ۪ٹھ اگر أسۍ ناظریٖن کَتھ کَرو، تزکیَس اگر أسۍ براڈر ڈایمنشنس منٛز وٕچھو، تزکیہ چھُ ضروٗری اللہ تعالیٰ سٕنٛز قُربت حٲصِل کرنہٕ خٲطرٕ۔ تہٕ تزکیَس چھِ، اگر أسۍ ظٲہری پہلو وٕچھو تزکیُک، تزکیَس منٛز چھُ گۄڈٕ تطہیٖرِ بدن یِوان۔ بے شک۔ تُہۍ وٕچھِو، الشطر نصف الایمان۔ تزکیہ چھُ اَسہِ پَنُن کَرُن سورُے۔ بے شک۔ چاہے اَسہِ پَنٕنۍ نَم پیٚن کاسٕنۍ، چاہے اَسہِ سرٛان پیٚیہِ کَرُن، غسل پیٚیہِ کَرُن، وضوٗ چھُ پٮ۪وان کَرُن۔ یِم تہِ معاملات چھِ، یِم چھِ سٲری تزکیہ بدن یا تطہیٖرِ بدن۔ اللہ تعالیٰ ہَس نِش یُتھُے تہِ أسۍ، عینک چھِ نفرس لاگٕنۍ۔ بِلکُل۔ اگر أسۍ اللہ تعالیٰ سٕنٛدِس دربارس منٛز یُتھُے تہِ أسۍ پیش چھُ گژھان، اَسہِ چھُ وضوٗ آسان کَرُن، اَسہِ چھُ تزکیہ آسان تَتٮ۪تھ کَرُن، اَسہِ چھِ تطہیٖر آسان پننہِ بدنٕچ کَرٕنۍ۔ بے شک۔ نظر چھِ اِنسان، یہِ، ییٚمہِ ساتہٕ مےٚ ووٚن تۄہہِ، اِنسانَس چھِ دۄشوَے یِم عینک لاگٕنۍ۔ اگر أسۍ ظٲہری طور پر اَکھ عینک چھِ لاگان، پَتہٕ چھِ أسۍ پننِس پانَس کُن نظر دِوان۔ أسۍ چھِ جنرلی وٕچھان کہِ اگر مےٚ پَلو چھِ، یہِ چھا صاف لٲگِتھ؟ اگر مےٚ یہِ چھُ لگٲیِتھ، اَتھ چھا آیرن کٔرِتھ، اِستِر کٔرِتھ، اَتھ چھا کرٛیٖز یہِ کلیئر کٔرِتھ، خبر داغ ما چھُس لوٚگمُت۔ گوٚو، یِتھ پٲٹھۍ أسۍ ظٲہری طور پر نظر چھِ دِوان، خبر یَتھ میٲنِس، یُس زَن مےٚ ظٲہری یہِ زیبہِ تن چھُ مےٚ لباس لگٲیِتھ، یُس مےٚ ظٲہری تہِ صفٲیی چھُس بہٕ یہِ وٕچھان، اَتھ ما چھُ کُنہِ جایہِ داغ لوٚگمُت۔ یِتھَے پٲٹھۍ چھِ اَسہِ دوٚیِم عینک پٮ۪وان لاگٕنۍ پننِس پانَس کُن، پننِس أنٛدروٗنَس، پننِس نفسَس پٮ۪ٹھ پٮ۪وان نظر ترٛاوٕنۍ۔ بِلکُل نہ، ڈایریکٹلی چھُ تَتھ پٮ۪ٹھ واتو أسۍ، بِلکُل۔ بہٕ وَنہٕ ہا تۄہہِ گۄڈٕ اَکھ کَتھ، یۄس مےٚ تۄہہِ تام واتناوٕنۍ ٲس، سۄ چھِ یِتھ کٔنۍ کہِ تزکیَس اگر أسۍ، یُس مےٚ گۄڈٕ ؤنۍ تہِ، کِتاب و حکمتٕکۍ، شریعتٕکۍ یا اَسہِ یِم اَسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ تہٕ رسول صلی اللہ علیہ وسلم سٕنٛدۍ اسوہ چھِ، تِمو منٛز چھُ گۄڈٕ آو اَسہِ سانہِ بدنُک تطہیٖر، سانہِ بدنُک تزکیہ، ٹھیٖک چھا؟ تَمہِ پَتہٕ چھُ یِوان سانہِ کھُر و نوشُک، یہِ أسۍ کھٮ۪وان چھُ۔ یہِ چھا پاک، یہِ ما چھُ حرام، یہِ ما چھُ، اَتھ منٛز ما چھُ خوٗن، اَتھ منٛز ما چھِ تِم چیٖز یِم اللہ تعالیٰ ہن منع چھِ کٔرمٕتۍ۔ گوٚو سانہِ بدنُک تہٕ سانہِ کھُر و نوشُک، یِم خٲرجی چیٖز چھِ، یِمن دۄنوٕنی منٛز گوٚو وۄنۍ اَسہِ تزکیہ۔ أسۍ مانو کہِ چوٗنٛکہِ ہر سلیٖم الفطرت اِنسان چھُ یِم تزکیہٕکۍ اصوٗل فالو کران۔ چھُنہ؟ کیازِ کہِ بدن صاف تھاوان، سرٛان کران، غسل کران، پٲکی اختیار کران، کھٮ۪ن چٮ۪نس منٛز یہِ کران، پٲکی اختیارن۔ تہٕ تَمہِ پتہٕ یِم دۄنوَے تزکیہ اختیار کٔرِتھ چھُ اصلی تزکیہ، ییٚمِچ تۄہہِ گۄڈٕ زیٖر دِژوٕ، سُہ گوٚو پننہِ أنٛدروٗنُک تزکیہ، یعنی تزکیہ نفس کرُن۔ بِلکُل۔ تزکیہ نفس۔ بِلکُل، بِلکُل۔ تہٕ یہِ تزکیہ نفس کرُن چھُنہٕ کانٛہہ سُہ ناظریٖن کانٛہہ عمل کہِ یِتھ کٔنۍ أسۍ سرٛان کوٚر یا اَسہِ کانٛہہ چیٖز ٹھیٖک کھیوٚو تہٕ یہِ گژھِ تِتھَے کٔنۍ ٹھیٖک۔ نہ، بِلکُل ناظریٖن، تزکیہ نفس چھِ اکھ مُسلسل عمل یَتھ منٛز زبردست تواتُر ہر چیٖزس منٛز پیٚیہِ اَسہِ کرُن۔ تہٕ أسۍ چھِ تواتُر تھاونٕچ اَتھ منٛز ضروٗرت ضروٗری۔ جی۔ سۭتۍ سۭتۍ چھِ آز یُس تۄہہِ سٹارٹسٕے منٛز، شروٗعاتسٕے منٛز کٔرٕو کَتھ کہِ آز چھُ گُڈ فرایڈے۔ آ، گُڈ فرایڈے۔ أزکہِ دۄہ کَرو یِمَن چیٖزَن پٮ۪ٹھ کوٗشِش۔ گُڈ فرایڈیَس پٮ۪ٹھ ٲسۍ أسۍ گۄڈٕنیتھٕے کَتھ کَران۔ یہِ چھُ علامت، بِلکُل۔ آغاز، یہِ چھُ اکھ علامت اَمہِ چیٖزٕچ۔ اگر نہٕ اَسہِ شروٗعات چھِ آسان کِہیٖنۍ کٔرمٕژ، بہتر چھُ کہِ یِتھوٕے دۄہو پٮ۪ٹھ کَرو شروٗعات۔ بِلکُل۔ سۭتۍ سۭتۍ چھِ أسۍ وٕنکیٚنَس اَمہِ خٲطرٕ اکھ یہِ اہتمام تہِ کوٚرمُت پروگرامَس منٛز، یُس زَن گُڈ فرایڈے چھُ، فون کالہِ پٮ۪ٹھ چھِ اَسہِ فادر ایرِک صٲب وٕنکیٚنَس موٗجوٗد۔ تِمَن سۭتۍ تہِ کَرو کَتھ، پننٮ۪ن ناظریٖنَن سۭتۍ یِم زَن، تِمَن سۭتۍ تہِ واتناوو تِم کَتھ۔ جی، بِلکُل۔ ہیلو، گُڈ فرایڈے، گُڈ فرایڈے ٲسۍ تن یا کانٛہہ تہِ۔ ہیلو، کال غالباً کنیکٹ ہوئی ہماری۔ ہیلو۔ فادر ایرِک صاحب کال پر موجود ہیں۔ ہاں، گُڈ مارننگ۔ جی، گُڈ مارننگ سر، گُڈ مارننگ۔ گُڈ مارننگ۔ گُڈ فرایڈے کا جو یہ دن ہے، آپ کو بہت بہت مبارکباد ہو آپ کو۔ ہم دوردرشن سے آپ سے جڑے ہوئے ہیں، تو ہم چاہیں گے فادر ایرک کہ یہ جو فرائیڈے کا فلسفہ ہے، یہ ہمارے ساتھ اور ہمارے ناظرین کے ساتھ آپ شیئر کیجیے۔ Hello, father Eric. جی، لگتا ہے کال پھر سے ڈسکنیکٹ ہو گیا، ان کے ساتھ رابطہ جو ہے منقطع ہو گیا۔ کوشش کریں گے کہ ان کے ساتھ پھر سے ایک اور بار رابطہ قائم کرنے کی۔ ہم بات کر رہے تھے تزکیہ نفس کا جو دوسرا پہلو، دوسرا اصل پہلو، اصل پہلو جو ہے کہ انسان کو جو ہے دوسری والی عینک، جب وہ اپنی آنکھوں پر وہ چشمہ چڑھائے، پھر وہ اپنی اور احتساب کرے، جو قلب سلیم ہے، اس پہ نظر ڈالے۔ کیا میرے قلب سلیم پہ، جس طرح سے میں ظاہری طور پر صفائی دیکھتا ہوں، کہیں اس پر کوئی داغ تو نہیں لگا ہے؟ چونکہ اللہ تعالیٰ تو فرماتے ہیں، اگر جب انسان کوئی گناہ کرتا ہے تو اس کے کل پہ ایک داغ ایک لگتا ہے۔ ہلکا داغ پہلے لگ جاتا ہے۔ پھر جب وہ اور گناہ کرتا ہے تو ایک اور داغ لگتا ہے۔ اور نتیجہ یہ نکلتا ہے، جب وہ گناہوں میں گیر ہو جاتا ہے، پھر اس کا قلب سیاہ ہو جاتا ہے، کالا ہو جاتا ہے۔ نہ پھر اسے اچھے اور برے میں فرق نظر آتی ہے، اور نہ اس کے اوپر پھر وہ علامات ظاہر ہوتے ہیں کہ اسے کہیں سے ہدایت۔ کہیں سے ہدایت ہو۔ سو بہتر ہے کہ اگر انسان، دیکھیں نیاز بھائی، اگر ہم نفس کی بات کریں، انسان کے جسم کے اندر یا جو ظاہری یا باطنی طور ہم نے بات کی، نفس کی اقسام جو ہیں، ایک نفس امارہ ہے، ٹھیک۔ دوسرا نفس لوامہ ہے، اور تیسرا نفس مطمئنہ ہے۔ نفس امارہ وہ نفس ہوتا ہے جس نے اپنے نفس کو اس طرح سے بنایا ہوا ہو کہ سُہ آسہِ سورُے پننہِ نفسُک بوزان۔ بوزان، بالکل۔ پنُن نفس آسہِ ونان، "ژٕ کر گُناہ، گُناہٕے آسہِ کران۔" پنُن نفس آسہِ ونان، "ژٕ کر، نیر ییٚمہِ وتہِ، اَمہِ وتہِ مہٕ نیر نہٕ، ژٕ نیر۔" ترغیبات آسان تِمے آسان۔ نیگیٹِوِٹی کُن گژھ تہٕ ژٕ گژھ اُکنُے۔ یہِ شخص، أمِس آسہِ نہٕ گرٛین تہِ گژھان کِہیٖنۍ کہِ یُس بہٕ پننِس نفسس پٮ۪ٹھ چھُس، آ، تہٕ میں آپ کو یہاں ایک بار روکنا چاہوں گا کہ ہمیں کال آئی کہ فادر ایرک پھر سے کنیکٹ ہوئے ہیں ہمارے ساتھ۔ Hello. Hello. Yes sir, good morning sir. Good morning sir. Father Eric, ہم چاہیں گے کہ آج کے دن جو گڈ فرائیڈے ہے، اس کا جو فلسفہ ہے، ہمارے ناظرین تک آپ کی وساطت سے، اس ٹیلی ویژن کی وساطت سے ہم پہنچانا چاہیں گے۔ کیا ہے گڈ فرائیڈے، کیوں مناتے ہیں اور کیسے منایا جاتا ہے؟ Thank you, آپ نے کال کیا اور میں معافی چاہوں گا کہ میں اسٹوڈیو میں نہیں آ پایا ہوں، تھوڑا سا مصروفیت کی وجہ سے۔ جی۔ اور آج جب ہم گڈ فرائیڈے جو ہے وہ سیلیبریٹ کر رہے ہیں، تو گڈ فرائیڈے کا جو ایک بہت بڑا امپورٹنس ہے ہماری زندگی میں، جی۔ اور اس کے لیے یہ ہے کہ آج کے دن جب یسوع مسیح کو سولی پر چڑھایا گیا تھا، جی۔ تو جو اس سمے میں جو کروس تھا، جو اس سمے میں جو کراس تھی، وہ ایک پاپ کا وشے مانا جاتا تھا۔ جو پاپی لوگ ہوتے تھے، ان کو کروس پر چڑھایا جاتا تھا۔ پر جب یسوع مسیح کو کروس پر چڑھایا گیا، جی۔ تو جو کروس کا مطلب ہے، وہ بالکل بدل گیا، کیونکہ اس کی وجہ سے یسوع مسیح نے سارے جو پاپ ہیں، ٹھیک۔ دنیا کے جو سب پاپ ہیں، وہ اپنے اوپر لے لیے۔ اچھا۔ اسی لیے آج کے دن کو گڈ فرائیڈے بولا جاتا ہے۔ ٹھیک، ٹھیک۔ گڈ فرائیڈے پر فادر صاحب کس طرح سے جو میسج ہے وہ عام لوگوں کے لیے رہے گا کہ اس گڈ فرائیڈے پر کس طرح سے اپنا احتساب کرے، اپنے آپ پر جو ہے نظر ڈالے، اپنے گناہوں پر، اور ان کا جو ہے احتساب کرے؟ جی۔ دیکھیں، میں اس میں یہ ایک ایڈ آن کروں گا چیز کہ آج کے دور میں جب کوئی بھی انسان جو ہے دنیا سے رخصت کرتا ہے، جی۔ تو ہم ہر جو لوگ ہیں، وہ اس کے جانے کے غم میں روتے ہیں۔ پر ہم بھول جاتے ہیں کہ خدا نے ہمیں یہ زندگی دی ہے، خدا کی یہ زندگی ہے جو ہمیں وہ دی ہوئی ہے۔ جی۔ اور خدا کا سمے جب آتا ہے، وہ ہمیں بلا لیتا ہے، اور ہمیں تو خوش ہونا چاہیے کہ ہم یہ گناہی زندگی سے اٹھ کر خدا کے پاس جا رہے ہیں۔ ملاقات ہوئی۔ اور اس لیے جی، یہ ایک نیو بگننگ ہے، یہ ایک نئی شروعات ہے۔ جب ہم موت یہاں پر دنیا میں لیتے ہیں تو ہماری جو روح ہے، وہ خدا کے پاس پہنچ جاتی ہے۔ ٹھیک۔ تو اس کے لیے کبھی کبھی ہم جب دنیا میں رہتے ہیں، ایک دوسرے سے محبت ہو جاتی ہے، ایک دوسرے سے پیار کرتے ہیں، اسی لیے ہم روتے ہیں۔ پر ہم خدا کا وہ مطلب نہیں سمجھ پاتے ہیں کہ خدا نے ہمیں اس دنیا میں کچھ مقصد کے لیے بھیجا ہے، اور وہ مقصد ہے کہ ہم دنیا میں پیار دیں، ہم دنیا میں امن دیں، مساوات، شانتی دیں، امن دیں، اور بالکل۔ پیغام دیں کہ ہم خدا کے بندے ہیں، خدا کے ہم انسان ہیں۔ جی۔ بے شک۔ شکریہ، شکریہ۔ ہماری طرف سے پھر ایک بار جو ہمارے مسیحی بھائی اور بالخصوص فادر جی، آپ کو بہت بہت مبارکبادی ہو آج کے دن کی، اور ہمارے ساتھ بات کرنے کے لیے ہم بہت ہی ممنون اور بہت شکر گزار ہے ٹیم گڈ مارننگ J&K کی طرف سے۔ انشاءاللہ آگے آپ کو دعوت دیں گے ہم، ضرور یہ امید کریں گے، ہم آپ کو بلائیں گے تو آپ اسٹوڈیو میں ضرور آئیں گے۔ Sure, sure. Sure. Thank you, Father. Okay, okay, sir. ناظرین، وقت ہوا چلتا ہے پروگرام میں اخبارات کی سرخیاں آپ تک پہنچانے کا، تو میں گزارش کروں گا اشفاق سے کہ آپ شروع کیجیے گا۔ بالکل، بہت بہت شکریہ۔ اگر یہ تو ہماری نوازش ہوگی کہ جب استاد یا بڑے بھائی کے سامنے۔ کیا ہی بات ہے۔ بالکل، بالکل۔ ایک انگریزی روزنامہ میرے ہاتھ میں ہے، شروعات اسی سے کرتے ہیں۔ باٹم لائن پہ ایک خبر چھپی ہے، اخبار کچھ اس طرح سے لکھتا ہے، Heinous crimes set up shock waves. ٹھیک۔ So government and civil society must launch intensive drive against such criminals in Kashmir. یہ بہت ہی افسوسناک خبر ہے، کیونکہ ایسے واقعات جو پیش آ رہے ہیں ہمارے وادی کشمیر میں، نہیں آنے چاہیے تھے پیش، اور اس کے خلاف جو ہے لوگوں کو بھی سامنے آنا چاہیے، انڈیویجولی جو ہے ان پر اپنے بچوں پر، اپنے گرد و نواح پر، اپنے دوستوں پر نظر رکھنی چاہیے کہ ایسے حالات ہمیں اب دیکھنے کو نہیں دیکھنے کو، بِلکُل۔ جی۔ چوٗنٛکہِ أسۍ چھِ وٕچھان ناظریٖن، یِم کرٛایم بڑیے، یِم کرٛایم ہیٚتِن زیادٕ کھۄتہٕ زیادٕ۔ اَسہِ چھِ وٕچھان کہِ یِمن منٛز اَسہِ تدورُک کرنٕچ ضروٗرت، یُس پُلیٖس چھُ یا انتظامیہ چھُ، تِمن تہِ پزِ تھوڑا سٹرکٹ گژھُن، مگر گرن منٛز یِم حالات چھِ، پننٮ۪ن بچن پٮ۪ٹھ نظر تھاونٕچ یا یِم چیٖز تہِ چھِ اَسہِ زیادٕ زیادٕ عملاوٕنۍ۔ خٲر، مےٚ اَتھس کٮ۪تھ چھُ اکھ اردو اخبار، تو اردو اخبار رقم طراز ہے، لکھتے ہیں کہ سرکاری اراضی پر قابض افراد کے خلاف کارروائی جاری رہے گی۔ امن و امان کو بحال رکھنے کے لیے عوام کو اپنے عزم اور طاقت پر توجہ مرکوز کرنی ہوگی، لیفٹیننٹ گورنر منوج سنہا۔ ایک اور خبر اسی اخبار سے میں آپ تک پہنچانا چاہوں گا ناظرین، لکھتے ہیں کہ بجٹ اجلاس کے آخری دن پارلیمنٹ میں ہنگامہ، راجیہ سبھا، لوک سبھا غیر مبینہ مدت کے لیے ملتوی کی گئی ہے۔ جی اشفاق۔ جی، میرے ہاتھ میں ایک مقامی اردو روزنامہ، موسم کے حوالے سے خبر، دوران شب بارشیں، 10 اپریل تک خشک موسم متوقع۔ جموں و کشمیر میں دوران شب مزید بارش ہوئی، جبکہ جمعرات کو پہلگام اور بدرواہ کے علاوہ تمام مقامات پر کا درجہ حرارت معمول سے نیچے رہا۔ ٹھیک۔ ایک اور خبر اسی اخبار سے، RTO Kashmir کو 2022-2023 میں 300 کروڑ روپے سے زیادہ کی آمدنی حاصل۔ اچھا۔ ہاں، 74,032 نئی گاڑیاں رجسٹر، 2174 نئے پرمٹ جاری، 35,018 نئے ڈرائیونگ لائسنس جاری کیے گئے۔ جی۔ یہ غور طلب بات یہاں ہے کہ 74,000 نئی گاڑیاں رجسٹر ہوئی ہیں، چونکہ 64,000۔ 64,000، 64,000 گاڑیاں نئی جو رجسٹر ہوئی ہے، اس سے آپ کو معلوم اندازہ ہوتا ہے کہ ناظرین کۭژاہ نَیہِ گاڑِ چھِ تِم یِم اَسہِ سرینگرَس منٛز یا اوور آل کٔشیٖرِ منٛز چھِ انٹرڈیوٗس گژھان۔ اَمہِ سۭتۍ کوٗتاہ ٹریفک بَڑِ، پولیوٗشن کوٗتاہ بَڑِ۔ اَتھ برعکس اوسُس بہٕ کینٛہہ بورڈ وٕچھان سمارٹ سٹی ہٕنٛدِس پروجیکٹس انڈر کہِ ییٚتہِ سایکلنگ ہٕنٛدۍ واریاہن جاین یِم، بِلکُل، بِلکُل، رجوع۔ سایکلنگ ہٕنٛدۍ یِم بناونہٕ آیہِ، ییٚتہِ لیکھِتھ چھُ "Burn fat, not your fuel, cycle your health." Cycling station, cycling station. چوٗنٛکہِ یہِ معموٗل اوس نہٕ ییٚتہِ اشفاق کِہیٖنۍ کہِ یہِ معموٗل گوٚو ییٚتہِ بڑیو، اَسہِ پَزِ یِمن زیادٕ کھۄتہٕ زیادٕ ترجیح دِنۍ۔ خیر، میرے پاس اردو اخبار ہے، لکھتے ہیں کہ 180 آنگن واڑی ورکرز 6 ماہ کی تنخواہ پر ہاتھ صاف کیا گیا ہے۔ ایک اور خبر اسی اخبار سے، گھریلو گیس کی قیمت کے تعین کا معاملہ، مرکزی کابینہ نے رہنما خطوط کی منظوری دی۔ جی۔ جی، میرے ہاتھ میں ایک مقامی انگریزی روزنامہ، اخبار کچھ اس طرح سے لکھتا ہے، Commissioner Secretary conducts Srinagar city's extensive tour, inspects smart city projects. ایک اور خبر اسی اخبار سے، #Kashmir, internationally acclaimed artist brushes sculpts to promote Kashmir, Kashmir born Rubul Nagi creates mural to depict valley's cultural diversity. جی۔ آپ کو میں جب کل بات کی ہم نے، آپ نے کہا کہ میں کرکٹ کھیل رہا تھا یا میچ دیکھ رہا تھا ایسے۔ بالکل۔ تو اس حوالے سے خبر نہیں ہے، لیکن بیٹ ولو، یعنی بیٹ ولو میں کیا ترقی کی جا سکتی ہے؟ SKUAST Jammu and Kashmir organizes training program on scientific management of bat willow. چونکہ یہاں ولو پایا جاتا ہے، اس میں زیادہ سے زیادہ مینیج کرنے کی اور سائنٹیفک انٹروینشن کی ضرورت ہے۔ ایک اور خبر اسی اخبار سے ہے کہ JU's journalism department organizes interactive session with the press secretary of President of India. ایک اور خبر میں اس اخبار سے لینا چاہوں گا، NIT Srinagar witnesses gradual increase of Rajya Sabha in official work director. جی۔ جی، ایک آخری اردو روزنامہ میرے ہاتھ میں، ایک مقامی روزنامہ ہے۔ خبر پین اور آدھار لنک کے حوالے سے چھپی ہے۔ پین کارڈ کو آدھار سے لنک کرنے کی تاریخ 30 جون تک بڑھائی گئی۔ خلاف ورزی کرنے والوں پر جرمانہ عائد ہوگا، وزیر خزانہ نرملا سیتارمن۔ یہ پین کارڈ اور آدھار لنکیج کے حوالے سے خبر ہے۔ ناظرین محترم، اس میں جو آخری ڈیٹ تھی وہ 31 مارچ تھی، لیکن اب اس تاریخ میں توسیع کر دی گئی ہے۔ ایک اور خبر اسی اخبار سے، 10ویں جماعت کے طلبہ کو اگلی کلاس میں عارضی طور پر داخلہ دینے کا فیصلہ۔ حکومت کا مقصد طلبہ کو تعلیمی نقصان سے بچانا، پرنسپل سیکرٹری محکمہ تعلیم آلوک کمار۔ جی نیاز بھائی۔ میرے پاس آخری اخبار ہے ناظرین، لکھتے ہیں کہ 21 ممبران پارلیمنٹ حالات کا جائزہ لینے کشمیر آ رہے اور مرکزی وزیر نتن گڈکری کی اہم پروجیکٹوں کا افتتاح بھی کریں گے اور کئی سڑکوں کا سنگ بنیاد بھی رکھیں گے۔ آخری خبر اسی اخبار سے، چیف الیکشن کمشنر کی سربراہی میں الیکشن کمیشن کے اعلیٰ سطح وفد کے موجودہ دور جموں و کشمیر میں سیاسی پارٹیاں پرامید اس سال اسمبلی انتخابات کے انعقاد کا امکان بھی ہوگا۔ یِم آسہٕ اخبارن ہٕنٛز سُرخیاں۔ ناظریٖن، أسۍ ٲسۍ کتھ کران، چوٗنٛکہِ آز چھُ جمعہ، أسۍ چھِ اکثر کتھ کران، أسۍ چھِنہٕ ییٖتۍ معتبر کینٛہہ کہِ أسۍ ونو پنٕنۍ کانٛہہ راے۔ البتہ یہِ اَسہِ بوٗزمُت چھُ، یہِ اَسہِ یور چھِ اکثر سٲنۍ مہمان، تِم یِم مہمان یِوان، یِم سٮ۪ٹھاہ معتبر چھِ آسان، تِہنٛزٕ کتھٕ چھِ اَسہِ خٲطرٕ متاعِ بے بہا آسان۔ تِموٕے کتھو منٛز چھِ أسۍ کینٛہہ کتھٕ تۄہہِ تام دۄہراوان تہٕ کوٗشش کران کہِ یُس یہِ أزیُک پروگرام چھُ، یہِ تھاوو جٲری۔ کیازِ کہِ دوٗردرشنٕچ کوٗشش چھِ ہمیشہِ یی آسان کہِ یُس یہِ اکھ یہِ گنٹہٕ چھُ، یہِ واتناوو أسۍ تۄہہِ تام تِتھ کٔنۍ کہِ ییٚمہِ سۭتۍ اَسہِ فٲیدٕ میلہِ، مثبت رویہِ کرو پیش، احسن زاویہِ کرو پیش۔ أسۍ ٲسۍ کتھ کران نفسٕچ۔ مےٚ وَنے نفسٕکۍ اقسام ٲسۍ کہِ نفسِ امارہ چھُ یا نفسِ لوامہ چھُ، تہٕ بیٚیہِ چھُ نفسِ مطمئنہ۔ نفسِ امارہٕچ کٔر اَسہِ کتھ کہِ یہِ چھُ آسان، شخص چھُ کوٗشش کران کہِ أمِس چھُ اُکنُے آسان ترغیب زیادَے کران۔ بِلکُل۔ نفسِ لوامہس منٛز چھُ اگر أمِس کانٛہہ غلطی گژھِ، سرزد گژھِ کانٛہہ غلطی، یہِ چھُ کران تتھ پٮ۪ٹھ احتساب، دپان چھُ نہ میانہِ اتھٕ کیازِ سپٕز یہِ غلطی، یہِ گژھِ ہے نہٕ میانہِ اتھٕ گژھٕنۍ، یہِ چھُ جلدی رۄبس کُن گژھان رجوع، واپس پھیران۔ تہٕ ترٛیٚیِم چھُ آسان پتہٕ نفسِ مطمئنہ، سُہ شخص یُس اتھ شریعتس اندر چھُ یِوان، ییٚمِس بالکل چھِ گۄڈے آسان نظر کہِ مےٚ پزِ نہٕ یہِ چیٖز کرُن کِہیٖنۍ۔ خٲر، اتہِ چھِ دُشوٕنی چیٖزن پٮ۪ٹھ کٔر اَسہِ کتھ کہِ ظٲہری تہِ تہٕ بٲطنی تہِ۔ ظٲہریَس پٮ۪ٹھ ٲسۍ أسۍ سٹارٹس منٛز تہِ کتھ کران، یُس أسۍ گۄڈٕنیتھٕے مےٚ ووٚن کہِ آز چھُ ورلڈ ہیلتھ ڈے تہِ۔ بِلکُل۔ اتھ پٮ۪ٹھ ٲسۍ أسۍ کتھ کران کہِ انسان، صحت کوٗتاہ ضروٗری چھُ۔ چوٗنٛکہِ یُتھُے صحت آسہِ ناظریٖن، تیٚلہِ چھِ عبادت، تیٚلہِ چھِ فرٲیض، تیٚلہِ چھِ نوٲفِل، سٲری چیٖز مُمکِن۔ ورلڈ ہیلتھ ڈے یَس پٮ۪ٹھ چھُ اَسہِ اہتمام کوٚرمُت کہِ ڈائریکٹر یِم ہیلتھ سروسز کشمیر چھِ، تِمن سۭتۍ ڈاکٹر مشتاق احمد رٲتھر، تِمن سۭتۍ کرو أسۍ کال کرنٕچ کوٗشش۔ تِم وٕچھو کہِ کیٛاہ چھِ صحتٕکۍ معاملہٕ، کم نئی ترقی آیہِ اتھ منٛز۔ ہم کال جوڑنے کی کوشش کریں گے۔ ہیلو، السلام علیکم۔ ان سے رابطہ ہو رہا ہے، لیکن ابھی کال، ہاں، کال نہیں لگ رہی ہے، کال نہیں لگ رہی ہے۔ کوشش کریں گے کہ ان سے پھر سے ایک اور بار رابطہ قائم کرنے کی۔ پھر ایک بار ہم رابطہ قائم کریں گے کہ جیسے اشفاق فرما رہے ہیں کہ رابطہ جوں ہی ہوگا تو اشفاق، ہاں، اشفاق، ہمیں عشق ہے اشفاق سے، تو عشق اور اشفاق میں نکل جاتا ہے۔ ہاں، بالکل، بے شک۔ تو خیر، أسۍ ٲسۍ کتھ کران نفسس منٛز، اگر أسۍ وۄنۍ پریکٹیکلی وٕچھو، چوٗنٛکہِ یِم أسۍ نفسِ مطمئنہ، یِم معاملہٕ چھِ تِمن بندن ہٕنٛدۍ آسان ناظریٖن، یِم پتہٕ مطمئن گٔژھِتھ پوٗرٕ پنُن پان سربہٕ سجوٗد، پنُن سورُے چیٖز بندگی اختیار چھِ کران اللہ تعالیٰ سٕنٛز۔ مگر اسہِ اشفاق، ییٚتٮ۪تھ چھُ اکھ مسلہٕ یہِ زِ یِم اصلی مسلہٕ اسہِ زندگی منٛز گژھان چھِ، أسۍ کرو پریکٹیکل اپروچ۔ ہاں، ہاں، بالکل۔ ڈائریکٹر ہیلتھ صاحب ہمارے ساتھ جڑے ہوئے ہیں پھر سے فون لائن پہ۔ جی، جی۔ ہیلو۔ ہیلو۔ ہیلو، السلام علیکم۔ ڈاکٹر مشتاق راتھر صاحب، السلام علیکم۔ وعلیکم السلام۔ آپ تک ہماری آواز پہنچ رہی ہے؟ وعلیکم السلام۔ جی، جی، جی۔ جی، ورلڈ ہیلتھ ڈے آپ کو بہت بہت مبارکباد ہو۔ یہ ہم سب کو مبارک ہے۔ ہم پہلے تو بہت ہی ممنون ہیں، آپ کے شکر گزار ہیں کہ رقم الفرصت ہونے کے باوجود جب بھی ہم آپ کو تکلیف دیتے ہیں، کبھی اسٹوڈیو آنے کی تکلیف دیتے ہیں تو کبھی اس وقت آپ کی وہاں بھی آنے کے لیے تیار تھے۔ اب فون پہ ہی بات کرتے ہیں۔ آج فون پہ ہم بات کرتے ہیں۔ ورلڈ ہیلتھ ڈے کے حوالے سے کیا ہے آپ کی انفارمیشن؟ کیا ہے ہمارے جو ورلڈ ہیلتھ، ہماری جو سینیریو ہے کشمیر کا، اس حوالے سے جو کچھ آج کے دن آپ بات کرنا چاہیں گے؟ Theme of this World Health Day is Health for All. جی۔ بالکل۔ پچھلے 70 ایئرس میں کیا پروگریس ہیلتھ میں ہوئی ہے، جی۔ تو اس پہ تھرو آؤٹ ورلڈ اور ہماری کنٹری میں بھی منایا جا رہا ہے۔ ٹھیک۔ اور ہم نے بھی یہاں پہ ہر ایک ڈسٹرکٹ میں اس پہ پروگرامز رکھے ہیں۔ ٹھیک۔ آپ دیکھیے جو لائف ایکسپیکٹنسی ریٹ تھا، وہ کتنا بڑھ گیا ہے۔ بڑھ گیا، بالکل۔ اگر ہم دیکھیں کہ پہلے تو 55 ایئرس، 50 ایئرس، 60 ایئرس۔ 70، 60 ایئرس، آج 70 ایئرس سے بھی زیادہ ہماری لائف ایکسپیکٹنسی ہے۔ ٹھیک۔ یہ اسی چیز کا نتیجہ ہے کہ جو انفیکشس ڈیزیزز کم ہو گئی، جو ویکسینیشن، یونیورسل کور ویکسینیشن کا مل گیا، جی۔ جو اوور آل ہیلتھ کا improvement from primary, secondary and up to tertiary tertiary levels, بالکل۔ اس کی وجہ سے لائف ایکسپیکٹنسی بڑھ گئی۔ ٹھیک۔ اور یہ ایک انڈیکیٹر ہے جو دکھاتا ہے کہ ہمارا ہیلتھ سسٹم کتنا اچھا ہے اور کتنا بہترین ہے۔ ٹھیک۔ میں ڈاکٹر صاحب، اگر ہم اس وقت بات کریں کہ پھر سے نیوز آنے لگی کہ کووڈ پھر سے بڑھنے لگا ہے، تو اس کے لیے ہماری پریپریشنز کیا ہے؟ ہم کس طرح تیار ہے کہ جو اگر کووڈ، اللہ نہ کرے، خدا نہ خواستہ، پھر کچھ لہر پکڑ گیا تو کیا کچھ تیاریاں ہیں؟ نہیں، نہیں، ہماری تیاریاں تو بالکل 100% ہے۔ جیسے کہ آپ نے دیکھا، سیکنڈ ویو، تھرڈ ویو یا پہلی ویو سے ہی، بالکل۔ ہمارا جو overall management of Covid management بہت اچھا رہا۔ اسپیشلی میں UT کا کہوں گا کہ اپنے بھارت میں بھی اس کو سراہا گیا۔ بالکل۔ ہماری ویکسینیشن کوریج کا، کووڈ مینجمنٹ کا، چاہے وہ پریونشن پارٹ تھا، ٹریٹمنٹ پارٹ تھا، ایڈمیشن پارٹ تھا، جو بھی آئسولیشن پارٹ تھا، ہر ایک میں ہم نے کوئی کوتاہی نہیں برتی۔ جی۔ یہاں ہمارے کسی آکسیجن کی وجہ سے نہ ہونے کی وجہ سے، ڈرگس نہ ہونے کی وجہ سے، ڈاکٹر یا ایک بیڈ نہ ہونے کی وجہ سے کسی کی موت نہیں ہوئی۔ میں تو پہلے شکر، جی، جی، آپ بات کیجیے۔ تو آج کا بھی میں یہ کہوں گا کہ ہمارے سیکرٹری صاحب، چیف سیکرٹری صاحب نے خود ایک میٹنگ لی 10 دن پہلے، اینڈ گورنمنٹ آف انڈیا سے بھی ہمیں ڈائریکشنز آئے، جو ڈائریکٹر جنرل ہمارے ہیں ہیلتھ اینڈ فیملی ویلفیئر کے، ان کے ساتھ بھی میٹنگ ہوئی، ہم کانسٹنٹ ٹچ میں ہیں۔ ٹھیک۔ کچھ کیسز بڑھنے لگے ہیں، لوگوں سے یہی گزارش رہے گی کہ وہ پریونٹیو میجرز لے لے۔ ہم کل بھی ایڈوائزر صاحب میرے ساتھ یہ ڈسکس کر رہے تھے، ہم کہاں پہ ہیں، ہم نے ٹیسٹنگ بڑھا دی، جو آپ نے دیکھا بھی ہوگا۔ ٹھیک، بالکل۔ کہ میں نے ایک ہفتے پہلے ایک سرکولر بھی نکالا، ہم نے ہر ایک ڈسٹرکٹ میں جو انفلوئنزا، جو ریسپریٹری کلینکس رکھے، جو بھی ہمیں سمپٹومیٹک لگے، اس کو ٹیسٹ کرنا چاہیے۔ ٹھیک۔ اور جو والنٹیئرلی بھی کرے تو ہم نے ٹیسٹ ہر جگہ پہ، ہر ہاسپٹل میں اویلیبل رکھا ہے۔ لیکن یہی گزارش ہے، کچھ کیسز بڑھنے لگے ہیں، گھبرانے کی کوئی بات نہیں۔ Government is ready with everything. ہمارے پاس آکسیجن یا کچھ بھی جو اس کے ریلیٹڈ ہے، وہ ہمارے پاس سارا کچھ ہے۔ اور ٹینٹ کو کل ایک ٹرائل رن بھی چلے گا۔ ٹھیک۔ حالانکہ everything is in place and functional. Trial run بھی کل چلے گا اور ہمارے پوری کنٹری میں چلے گا۔ گھبرانے والی کوئی بات نہیں ہے۔ بالکل۔ بڑھتے ہیں، پریونٹیو میجرز لینا بہت ضروری ہے۔ Social distance. ہم بہت شکر گزار ہے پورے عملے کا، جو بھی آپ کا ڈائریکٹر ہیلتھ سروسز ہے، آپ ہمیشہ ہماری خدمت کرتے ہیں اور چونکہ ہم نمائندگی کرتے ہیں ہماری سوسائٹی کے، اس چیز کا دعویٰ کرتے ہیں، تو اس دن پہ بہت مبارکبادی۔ لیکن یہاں میں ایک بات اور پوچھنا چاہوں گا کہ آنے والے وقت میں آپ ہیلتھ سیکٹر کو کیسا دیکھتے ہیں؟ جو ایکویٹی ہے ہیلتھ ایکسیس میں، کہ ابھی بہت دور دراز علاقے ہیں، وہاں تک علاج پہنچانا۔ ایکویٹی مینز کہ جو ایک امیر کو ملے فیسلٹی، وہی ایک پورسٹ آف the پور، ٹھیک، اس کو بھی وہی ملے۔ اور آپ دیکھیے ہماری گورنمنٹ نے کیا کیا، ہر ایک ڈسٹرکٹ ہاسپٹل یا سب ڈسٹرکٹ ہاسپٹل پہ بھی آپ کو آلموسٹ ٹرشری کیئر سروسز مل رہی ہے۔ بالکل۔ ہمارا امیونائزیشن کور بڑھ رہا ہے۔ اگر ہم پریونٹیو میجرز لے لیں، ہم نے ایڈکشن ٹریٹمنٹ، یعنی اس میں بڑا بڑا کام کیا۔ ہم نے ڈائلسس سینٹرز، ہر ایک ڈسٹرکٹ میں ہمارے ڈائلسس سینٹرز ہے، ہر ایک ڈسٹرکٹ میں ہمارے ATFs ہے، ہر ایک ڈسٹرکٹ میں میں نے ریسنٹلی کیموتھراپی جو سٹارٹ کری، ٹریٹمنٹ ہم ڈور سٹیپ پہ دے دیں گے۔ سپر اسپیشلائزیشنز ہے آپ کا۔ جی، جی، جی۔ ڈائریکٹر صاحب۔ ہم نے ٹیوبرکلوسس، جی، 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 آپ کنٹینیو کیجیے، پلیز۔ ٹیوبرکلوسس ایلیمینیشن جو پروگرام چل رہا ہے، آپ نے لاسٹ ٹائم بھی دیکھا کہ ہمارا ڈسٹرکٹ، جو ہمارے دو ڈسٹرکٹ ساؤتھ کے، they were awarded. Awarded by honourable ہمارے پردھان منتری جی نے۔ پرائم منسٹر آف انڈیا، پانچ ایوارڈ ٹوٹل تھے، تین تو ہمیں بھی ملے۔ اور ٹی بی فری، یہ بھی ایک کارن رہے گا کہ لائف ایکسپیکٹنسی بڑھ جائے گی۔ ٹھیک۔ اور ہمارا جو ہر ایک ڈسٹرکٹ میں ICUs، labour, these high dependency gynae ward, paediatric, neonatal ICUs، جی، ہر ایک ڈسٹرکٹ میں اوور آل امپروومنٹ ہو رہا ہے۔ اور یہی مطلب ہے، مقصد ہے اس دن کا بھی، اگر کہیں کوئی کوتاہی ہے وہ ہم نے ٹھیک کرنا ہے اور آگے بڑھنا ہے۔ جی، جی، ایک آخری سوال سر آپ سے، کیا کچھ اہتمام رہتا ہے اس دن کے حوالے سے لے کر، کیا کچھ اویئرنیس رہتی ہے، کس طرح سے ورلڈ ہیلتھ ڈے جو ہے ہماری وادی کشمیر میں منایا جاتا ہے، اور ساتھ ہی ساتھ میں جو ہے ایک عام آدمی پر کیا ذمہ داری بنتی ہے؟ دیکھیے، آج بھی ایک بڑا فنکشن ہے جس میں ہمارے آنریبل چیف سیکرٹری صاحب چیف گیسٹ ہے۔ جی۔ ڈینٹل کالج میں ایک بڑا فنکشن ہو رہا ہے جس میں کایا کلپ کے جو بھی لوگوں نے، دیکھیے، یہ کوالٹی ہوتا ہے، جب ہاسپٹل کی سینیٹیشن بڑھے گی، جب ہاسپٹل کا انفیکشن کنٹرول ٹھیک ہوگا، تبھی تو یہ چیزیں ہوتی ہیں۔ تو آج ایک بڑا فنکشن ہو رہا ہے ڈینٹل کالج میں، جس میں چیف سیکرٹری صاحب ہوں گے، ہمارے سیکرٹری صاحب ہوں گے، اور باقی جگہ پہ بھی ڈسٹرکٹ لیولز پہ پروگرامز ہوں گے، جن پروگرامز میں لوگوں کو اویئر کیا جائے گا کہ ورلڈ ہیلتھ ڈے جو آج ہیلتھ فار آل ہے، تو ہم نے کیا کیا اور آگے بھی ہم کیا کریں گے۔ شکریہ، بہت بہت شکر گزار ہیں ہم ڈاکٹر صاحب آپ کے کہ آپ نے ہم سے بات کی۔ آج کے دن کی مبارکبادی ہماری طرف سے آپ جو بھی آپ کا عملہ ہے اس تک پہنچائیے گا۔ ہمارے ساتھ بات کرنے کے لیے بہت بہت شکر گزار۔ Thank you, آپ کو بھی مبارک۔ Thank you, thank you. Thank you so much. خیر، یہ بات کی ہم نے ڈائریکٹر جو تھے ڈاکٹر مشتاق احمد راتھر صاحب، ڈائریکٹر ہیلتھ سروسز کشمیر۔ تو یۄس أسۍ کتھ ٲسۍ کران ناظریٖن، سُہ ٲسۍ أسۍ کران نفسس یِم پریکٹِکلی یِم پہلو تِم یِوان چھِ۔ بہٕ اتٮ۪تھ ٹچ کرُن اکھ۔ اَکھ چیٖز، یِم اَسہِ وٕنکیٚنَس چھِ یِوان، اَسہِ چھُ ساروی کھۄتہٕ بوٚڑ چیٖز اَکھ یِوان بٕتھِ کَنہِ، سُہ گوٚو حسد۔ حسد۔ ہاں۔ ہاں، حسد۔ آز یژھٕ ہا بہٕ تۄہہِ نِش أتھۍ متعلق بوزُن۔ ہاں۔ کیونکہ آپ ماشاءاللہ الحمدللہ بہت ان چیزوں پہ دسترس رکھتے ہیں اور آپ سے سننا مجھے بڑا پسند ہوتا ہے۔ حسد کی اگر ہم بات کریں اشفاق، تو حسد کو ہمیں پہلے جو بھی مسئلہ پیش آتا ہے ہمارے نفس کے ساتھ، جس طرح یِتھ کٔنۍ أسۍ ناظریٖن پننٮ۪ن گرٕ کٮ۪ن معاملن منٛز سنان چھِ، پننٮ۪ن تعلیٖم کٮ۪ن معاملن منٛز، پننٮ۪ن خٲرجی معاملن منٛز سنان چھِ، یِتھٕ کٔنۍ چھِ اَسہِ یہِ ذِمہٕ وٲری کہِ اَسہِ پننٮ۪ن أنٛدروٗن کٮ۪ن معاملن تہِ گۄڈٕ سمجھنٕچ کوٗشِش کرٕنۍ۔ تَمہِ چیٖزُک علم گژھِ اَسہِ روزُن۔ اگرے اَسہِ کانٛہہ کتھ کٔر، یہِ حسد، یہِ حسد چھُ کیٛاہ بیسِکلی؟ ٹھیٖک چھا؟ بِلکُل، بِلکُل۔ حسد چھُ کیٛاہ؟ حسدس اگر أسۍ ویٚٹھۍ پٲٹھۍ کتھ کرو، حسدس چھِ زٕ ترٛےٚ قٕسم آسان۔ ٹھیٖک۔ اکھ حسد چھُ ناظریٖن سُہ آسان کہِ یُس حسد اَسہِ گۄڈٕنیُک سٹیج چھُ سُہ آسان ییٚلہِ اَسہِ کٲنٛسہِ تٔمِس نفرس سۭتۍ حسد گژھِ یُس اَسہِ دُشمن کِس زُمرس منٛز، ناپسندگی ہٕنٛدِس زُمرس منٛز چھُ آسان تھوٚومُت۔ ٹھیٖک۔ کانٛہہ نفر یُس اَسہِ مِزازن ناپسند چھُ آسان، پتہٕ تٔمۍ سٕنٛز کانٛہہ تہِ مُثبت کٲم اَسہِ منفی باسان۔ یہِ گوٚو اکھ قٕسم۔ ٹھیٖک۔ ٹھیٖک چھُ۔ دوٚیِم قٕسم چھُ آسان، پتہٕ چھُ اَسہِ حسد گژھان ییٚلہِ اَسہِ پننٮ۪ن دوستن تہٕ قریٖبن ہُنٛد حسد گژھِ۔ دوٚیِم قٕسم گوٚو پنٕنۍ یِم اَسہِ احباب احباب آسُن، دوست۔ اصلاً چھِ أسۍ دوست پانہٕ ؤنۍ، مگر اگر مےٚ اللہ تعالیٰ ہن کُنہِ طرفہٕ کینٛہہ فراغت چھِ بخشمٕژ، کانٛہہ چیٖز چھُ بخشمُت، یا اشفاق ژےٚ چھُنے کُنہِ طرفہٕ برکت بخشمٕژ، بہٕ چھُس نہٕ سُہ ظٲہِر کران ژےٚ نِش کینٛہہ، مگر أنٛدری چھُ مےٚ دِلس ذرا سا کھٹک گژھان۔ حسد گژھان۔ آ، ذرا سا کھٹک گژھان، چھےٚ نا؟ یہِ چھُ بیٛاکھ اکھ قٕسم حسدُک، چھا ٹھیٖک؟ ترٛیٚیِم حسد چھُ آسان یُس زبردست، یُس اعلیٰ قٕسم حسدُک چھُ آسان، یُس زیادَے خطرناک چھُ آسان، سُہ گوٚو سُہ حسد یُس نہٕ أسۍ زانونٕے۔ یہِ چھُنہٕ اَسہِ پَیی آسان، یہِ چھُ، نہ چھُ أمِس سۭتۍ اَسہِ کٕہٕنۍ تعلُق دٲری، نہ چھُ اَسہِ أمِس سۭتۍ دُشمنُت، نہ چھُ أمِس سۭتۍ کانٛہہ دوستان، نہ چھُ أمِس پسندگی، نہ چھُ أمِس ناپسندگی۔ بہٕ اگر ایگزامپل اکھ دِمہٕ ہا اَتٮ۪تھ، فار ایگزامپل، بہٕ اگر پیدل آسہٕ پکان یا گاڑِ منٛز آسہِ کانٛہہ شخص پکان، یہِ چھُ آسان پکان، مےٚ چھُ ہنٛگہٕ تہٕ منٛگہٕ أمۍ سُنٛد حسد آسان، درٛاو یہِ یپٲرۍ۔ آ، درٛاو یہِ، اکثر چھِ أسۍ کران کَتھ، گاڑِ وول نیران تہٕ پیدل وٲلۍ وَنان تٔمۍ سُنٛد کہِ یا وٕچھ مےٚ وۄنۍ یہِ گٲڑۍ ہٮ۪تھ، یہِ چھُنہ أنٛدری گژھان۔ یا بہٕ چھُس آسان گاڑِ منٛز یا بیٚیہِ کانٛہہ شخص، تٔمِس آسان پیدل وٲلۍ سُنٛد، ہے، وۄنۍ چھُم نہٕ یہِ ڈَلٲنی سایڈَس۔ یہِ چھُنہ أنٛدرٕ گژھان حسد پٲدٕ، چھا ٹھیٖک؟ یا تٔمِس اللہ تعالیٰ کینٛہہ زبردست برکت دِوان، زبردست کانٛہہ کامیٲبی دِوان، سُہ چھُنہٕ بہٕ زانان کینٛہہ، مگر پتہٕ آسان بہٕ ژھانٛڈان، وۄنۍ کِتھ کٔنۍ ننہِ اَسہِ، اَسہِ چھا حسد أمۍ سُنٛد کِنہٕ نہ؟ أسۍ چھِ آسان ژھانٛڈان پتہٕ نۄقص أمۍ سُنٛد۔ أمۍ چھِ آسان ہتہٕ بزٕ مُثبت کامہِ کَرِمَژٕ، مگر أسۍ چھِ تَتھ چیٖزَس تھپھ کران، چوٗنٛکہِ اِنسان چھُ اکھ غلطی ہُنٛد پُتلہٕ، اکھ منفی آسہِ کُنہِ جایہِ گٔمٕژ، أسۍ چھِ تٔتھۍ چیٖزَس تھپھ کران۔ بے شک، بے شک۔ یہِ چھُ اِنسان سٕنٛز فطرت۔ أمِس چھُ، اگر یہِ چھُ دانان ہُنٛد قول چھُ کہِ اگر تُہۍ 99 غلطی کٔرِو، پتہٕ کٔرِو تُہۍ اکھ اصل کٲم، تتھ أکِس کامہِ پٮ۪ٹھ یُس تۄہہِ نظر چھِ تراوان، تٔمۍ سٕے چھِ وَنان رحمان۔ رحمان، بِلکُل۔ مگر اگر تُہۍ 99 اصل کامہِ کٔرِو، اکھ غلطی کٔرِو، تتھ أکِس غلطی پٮ۪ٹھ چھُو تۄہہِ نظر تراوان، تٔمۍ سٕے چھِ وَنان اِنسان۔ اِنسان۔ وۄنۍ چھُ مسلہٕ ییٚتٮ۪تھ، اشفاق، اَسہِ ووٚن حسد کیٛاہ گوٚو؟ اَسہِ کٔر کوٗشِش یہِ پنٕنۍ پٲٹھۍ عٲمی طور پر ناظریٖن۔ أسۍ چھِ بیٚیہِ اَکہِ لَٹہِ وَنہٕ بہٕ یہِ کہِ أسۍ چھِنہٕ کانٛہہ معتبر کہِ أسۍ واتناوو تۄہہِ تام۔ اَسہِ یہِ بوٗزمُت چھُ، أسۍ چھِ تۄہہِ تام تی واتناونٕچ کوٗشِش کران۔ اگر وۄنۍ یہِ حسد اَسہِ توٚر فِکرِ، یہِ کوٚر اَسہِ أنٛدرٕ احتساب کہِ نہ، یِمو ترٛیٚیو ژورو عملو منٛز، یِمو ترٛیٚیو بڑیو بڑیو چیٖزو منٛز ہسا چھُ مےٚ منٛز کانٛہہ چیٖز پاوان۔ ییٚلہِ میون دوست ترقی چھُ کران، مےٚ چھُ تَمہِ وِزِ دِلس منٛز ذرا سا کھٹک گژھان یا کانٛہہ نفر، بہٕ ہسا چھُس منفی تٔمۍ سٕنٛز کتھ کران۔ تَمہِ پتہٕ بیٛاکھ یۄس اتھ منٛز عمل چھےٚ، سۄ چھےٚ زیادٕ خطرناک۔ پتہٕ چھُس بہٕ تتھ مُتعلق سٲزِش کرنٕچ کوٗشِش کران، عٲب جوٗیی کران تٔمۍ سٕنٛز، تہمت ہٮ۪وان لاگٕنۍ تٔمۍ سٕنٛز۔ یا بعض وقت چھُ مسلہٕ یوٗت تام واتناوان، أسۍ چھِ تٔمِس پٮ۪ٹھ کُنہِ طرفہٕ الزام ترٲشی تہِ کران۔ اَمہِ سۭتۍ کیٛاہ چھُ اشفاق؟ اشفاق، زٕ نۄقصان چھُ۔ اکھ چھُ دُنیٲوی نۄقصان ناظریٖن۔ دُنیٲوی نۄقصان چھُ سیٚدِ سیوٚد، کیٛازِ کہِ ییٚلہِ کانٛہہ حسد کرن وول حسد چھُ کران، تٔمۍ سٕنٛز سٲرٕے اینرجی یۄس چھےٚ، سۄ چھِ ڈایوٲرٹ گژھان ٹُوٲرڈٕس منفیَس کُن۔ سُہ چھُنہٕ پازِٹِو سونٛچان، سُہ چھُنہٕ پازِٹِو سونٛچان کِہیٖنۍ تہِ۔ سُہ چھُ منفی سونٛچان۔ سُہ چھُ سونٛچان اَمہِ آیہِ کہِ اللہ تعالیٰ ہن دِژ نہٕ مےٚ یہِ چیٖز۔ دوٚیِم یُس چیٖز تٔمِس منٛز ڈیولپ چھُ ناظریٖن گژھان، سُہ چھُ گژھان ناشُکری ہُنٛد۔ سُہ چھُ گژھان ناشُکری، چوٗنٛکہِ سُہ چھُ بیٚیِس سۭتۍ رِلیٹ کران، کمپیرزن کران اَتھ چیٖزس، سُہ چھُنہٕ، آ، بِلکُل۔ کمپیرزن۔ گوٚو دُنیاہس منٛز یۄس تٔمِس اینرجی ٲس، سۄ کٔر تٔمۍ ڈایوٲرٹ کوکُن؟ سۄ کٔر تٔمۍ منفی چیٖزن کُن، عٲب جوٗیی کُن، الزام ترٲشی کُن، سٲزی کُن۔ اگر سُہ اینرجی پازِٹِوِٹی کُن کرِ ہا، مثبتس کُن کرِ ہا، سُہ لبہِ ہا دُنیاہس منٛز ترقی، لبہِ ہا دُنیاہس منٛز ترقی۔ ٲخرتس خٲطرٕ کٔرۍ تٔمۍ تِم سٲری چیٖز، ییٚمہِ سۭتۍ انسان ٲخرتس منٛز تہِ خوار گژھِ۔ اللہ تعالیٰ رٔچھِنۍ أسۍ تَمہِ نِش۔ تٔمۍ کٔر عٲب جوٗیی، تٔمۍ کوٚر حسد، تٔمۍ کٔر الزام ترٲشی، یِم سٲری اخلٲقی بگاڑ چھِ أکِس انسان سٕنٛدۍ۔ یِم سٲری اخلٲقی بگاڑ اگر یِن، گوٚو دُنیا تہِ گوٚو خراب تہٕ یہِ تہِ گوٚو خراب۔ مگر أسۍ چھِ اکثر یہِ ونان کہِ یہِ مےٚ اَمہِ برونٛہہ تہِ ووٚن کہِ یِم اقوال یا یِم أسۍ تۄہہِ تام یِم کتھٕ واتناوان چھِ، یِم چھِ اَسہِ بس بوزان تہٕ تۄہہِ تام واتناوان ناظریٖن۔ مگر اَسہِ چھُ ییٚتہِ اہتمام آسان اقوالِ زریں ہُنٛد، کہِ أسۍ چھِ تِژھٕ کتھٕ رٕژٕ تۄہہِ تام واتناوان، ییٚمہِ سۭتۍ أسۍ پننِس پانس ذرا نظر دِمو، پننِس یتھ دِلس، پننِس یتھ نفسس ذرا نظر ترٛاوو، اَسہِ منٛز ما چھِ کینٛہہ آلٲیشہِ تِم کوتٲہی یِم أسۍ دوٗر ہٮ۪کو کٔرِتھ۔ ناظریٖن، اَسہِ چھُ اکھ سیگمنٹ کرو أسۍ پیش۔ بِلکُل، سیگمنٹ چھُ اقوالِ زریں۔ آ، اِکوَٹے وٕچھو یِم رٕژ تہٕ مۄلٕلۍ کتھ۔ وٕچھو کیٛاہ چھُ آز اَمہِ منٛز لبنُک اَسہِ خٲطرٕ ناظریٖن۔ آن حضور صلی اللہ علیہ وسلم نے فرمایا، تم میں سے بہتر وہ ہے جو علم سیکھے اور دوسروں کو سکھائے۔ زبان سے اچھی بات کے سوا کچھ نہ کہو۔ جو شخص اپنا غصہ نکالنے کی طاقت رکھنے کے باوجود صبر کر لیتا ہے، اللہ اس کے دل کو اطمینان اور ایمان سے لبریز کر دیتا ہے۔ ناظرین محترم، یِم آسہٕ کینٛہہ رٕژ تہٕ مۄلٕلۍ کتھ۔ تُہۍ چھِو وٕچھان programme good morning J and کے۔ اتھ منٛز ٲس اکھ کتھ نیاز بھائی، یُس زن زبانہِ متعلق سپٕز۔ حضور صلی اللہ علیہ وسلم صحابہ کرام سٕنٛدِس حضرت معاذ، تِمن فرماوان کہ پورے دین کا اگر میں، رضی اللہ تعالیٰ عنہ، پورے دین کا خلاصہ، خلاصہ کریں۔ ہاں، پورے دین کا خلاصہ، پھر اپنی زبان کو ایسے پکڑتے ہیں، اس کو دکھاتے ہیں کہ یہ پورے دین کا خلاصہ۔ خلاصہ، بالکل۔ اگر انسان اتھ زیٚوِ یہِ سُہ قٕسمُک قُلُف لگایہِ کہِ تِمے یاژ کتھٕ نیرن، رٕژے یاژ کتھٕ نیرن امہِ منٛز نٮ۪بر، بس سورُے چھُ انسان صحیح سپدان، أمِس سورُے درست سپدان۔ أسۍ ٲسۍ کتھ کران نفسٕچی، تۄہہِ یِژھے یِژھے رٕژ کتھ بوز مےٚ تۄہہِ نِش۔ تہٕ وۄنۍ ٲخرس پٮ۪ٹھ کرٕ ہا بہٕ تۄہہِ یہِ سوال اکھ کہِ اتھ نفسس سولوٗشن کیٛاہ کرِ انسان؟ حسدس ٲسۍ أسۍ اتھ حسدس۔ حسدس کِتھ پٲٹھۍ کرِ سولوٗشن؟ چوٗنٛکہِ ناظریٖن، اَسہِ ؤنۍ پیٚٹھۍ پیٚٹھۍ پٲٹھۍ ؤنۍ اَسہِ اشفاق کینٛہہ کتھٕ، یِم حسدس منٛز چھُ حسدٕکۍ اقسام ؤنۍ کہِ حسدس ہسا چھِ زٕ ترٛےٚ قٕسم آسان۔ پتہٕ یِم حسدٕ سۭتۍ ہسا چھِ اَسہِ زٕ بٔڑۍ نۄقصان گژھان۔ اکھ چھُ اَسہِ دُنیٲوی طور نۄقصان گژھان کہِ أسۍ چھِ منفی چیٖز چھِ۔ حقیٖقت، آ۔ دوٚیِم چیٖز چھُ اَسہِ، یُس اَسہِ نۄقصان چھُ، یُس بوٚڑ نۄقصان چھُ، یُس ابدی نۄقصان چھُ، سُہ چھُ ٲخرتس منٛز چھُ اَسہِ بوٚڑ نۄقصان گژھان، یُس نہٕ اللہ تعالیٰ ہس بالکل تہِ ناپسنٛد چھُ۔ یِمن منٛز عٲب جویی، یِمن منٛز الزام ترٲشی، یِم چیٖز چھِ۔ وۄنۍ اگر أسۍ حسد پننہِ پانہٕ منٛز دوٗر آسہِ کرُن، نِش بچنٕچ کوٗشِش کرہو۔ پننِس پانس چھِ ملامت کرٕنۍ۔ پنٕنۍ چھِ ملامت کرٕنۍ حظ، آ۔ تہٕ یُتھُے أسۍ ملامت کرو پننِس چیٖزس، پننِس نفسس، پننِس یُس یہِ أنٛدروٗن چھُ، اتھ چھِ اَسہِ ہمیشہِ یہِ کوٗشِش کرٕنۍ کہِ یہِ ونُن پننِس پانس، خۄش فہمی منٛز نہٕ روزُن، نہ، مےٚ آو یہِ حسد، یہِ چھَنہٕ بیٚیہِ سٕنٛز غلطی کینٛہہ، یہِ چھُ بیسِکلی حسد۔ یا بیٚیہِ پانے دیُن۔ پتہٕ یہِ کوٗشِش کرٕنۍ کہِ ییٚلہِ کٲنٛسہِ ترقی لٔب، ییٚلہِ کانٛہہ فلاح لوٚب، خۄش دِلی سان گوٚو تٔمِس نِش، تٔمِس کٔر مُبارک بٲدی تَمہِ وِزِ۔ تٔمِس کٔر مُبارک بٲدی تَمہِ وِزِ۔ تَمہِ وِزِ، تَمہِ سۭتۍ کیٛاہ چھُ دوٚیِم فٲیدٕ کہِ اگر تٔمِس کُنہِ طرفہٕ برکت ٲس اللہ تعالیٰ ہن کٔرمٕژ، تہٕ برکت کرنہٕ سۭتۍ یُس تٔمِس فراغت حٲصِل چھےٚ، تَمہِ منٛز ہیٚکہِ مےٚ تہِ کانٛہہ حصہٕ مِلِتھ۔ چوٗنٛکہِ سُہ تہِ کرِ پہل، ییٚلہِ ژٕ یورٕ پہل کرکھ، تِم تہِ کرن تورٕ پہل ژےٚ پننِس گِردو نواحس منٛز تھاونٕچ۔ بیٚیہِ یہِ کوٗشِش کرٕنۍ، اگر پتہٕ انسانس باسیو کہِ مےٚ ہسا چھُ حسد بڑان بڑان، پتہٕ کٔر اللہ تعالیٰ ہس کُن رجوع کہِ یا اللہ، میون دِل کر صاف۔ کیازِکہِ اللہ تعالیٰ ہٕے چھُ ہدایت دِنہٕ وول۔ تہٕ بٔڑ اکھ صفٲیی یۄس چھےٚ، یۄس اَسہِ قرآنس منٛز، حدیثن منٛز تزکیہ خٲطرٕ چھِ، سۄ چھِ اَسہِ زکوٰۃ تہٕ خٲرات کَرُن۔ کیازِ کہِ اللہ تعالیٰ چھُ دُعا بوزان۔ اللہ تعالیٰ چھُ دُعا بوزان۔ بے شک۔ زکوٰۃ کٔرِتھ، خٲرات کٔرِتھ، صدقات کٔرِتھ۔ بِلکُل۔ اللہ تعالیٰ چھُ اَتھ معاملَس منٛز واریاہَن جایَن وَنان کہِ تُہۍ کٔرِو یِم کامہِ تہٕ اَمیُک اجر چھُ اللہ تعالیٰ پَتہٕ واریاہ بوٚڑ دِوان۔ آز چھُ ماہِ رمضان۔ چھُنہ؟ وٕنہِ چھِ 10-15 دۄہ، أسۍ چھِ اکثر یہِ کران، اشفاق، کہِ أسۍ چھِ ٲخری دۄہن منٛز صدقات تہٕ زکوٰۃ دِوان۔ کوٗشِش چھِ کران أسۍ ماہِ رمضانسٕے منٛز دِمو، مگر پتہٕ چھِ أسۍ اَتٮ۪تھ اکھ چیٖز اکھ پانے بناوان دٮ۪ماغس منٛز کہِ بہٕ دِمہٕ ٲخری دۄہن منٛز، بِلکُل۔ پٔتمٮ۪ن پانٛژن دۄہن منٛز یا ژورن دۄہن منٛز۔ مےٚ چھُنہٕ باسان ضمنی طور پر یا اگر أسۍ اَمِچ کتھ کرو کہِ یہِ چھُنہٕ بہتر روزان اِنسانس کِہیٖنۍ۔ أسۍ کرہو گۄڈے۔ آ، بہتر روزِ ہے، تِکیازِ کیٛاہ پتہ کۭتہن گرن منٛز آسہِ ہا افطار آسہِ ہا گژھان۔ کیٛاہ پتہ تٔمۍ سٕنٛدِس گرس منٛز سُہ کھٮ۪ن کھۄردن یِتھ پٲٹھۍ اَسہِ چھِ اللہ تعالیٰ ہن ضیافت آسان سوٗزمٕژ، یُس زن آغازسٕے منٛز کتھ اوسُس بہٕ کران، برکت سوٗزمٕژ کٲنٛسہِ ہٕنٛدِس گرس منٛز چھَس۔ کوٗشِش کرہو یِم زن سٲنۍ صدقات چھِ، یِم زن سانہِ زکوٰۃ چھِ، یا یُس تہِ کانٛہہ عطیہ چھِ، یہِ دِمہو أسۍ گۄڈے، یہِ کرہو أسۍ نوٚمنٕے دۄہن منٛز۔ خٲر ناظریٖن، اَسہِ چھِ وقت، یُس وۄنۍ یُس دامن چھُ، یہِ گوٚو وۄنۍ تنگ، یہِ سمیٹیو تہٕ پروگرامُک وقت ووت اختتام پذیٖر۔ اَسہِ چھِ یِہے وۄمید کہِ اَسہِ یۄس آز کتھ باتھ تۄہہِ سۭتۍ کٔر، تۄہہِ آسہِ انشاء اللہ الرحمن یہِ پسند آمٕژ۔ اگر اتھ منٛز کینٛہہ کوتاہی گٔے، تتھ خٲطرٕ گٔے اَسہِ معٲفی، چوٗنٛکہِ اَسہِ چھُ ہمیشہِ یِہے ونان، أسۍ چھِنہٕ کانٛہہ معتبر شخصیت ییٚتٮ۪تھ بِہِتھ، أسۍ چھِ مہمانٕے چھُ سون تصور آسان، مہمانٕے چھُ سۄ تصویٖر آسان، ییٚمہِ تھرٛوٗ أسۍ تۄہہِ سۭتۍ کتھ چھِ کران۔ أزکِس دِیِو اَسہِ اجازت، اللہ حافظ و ناصر۔